تمام اَسہِ وٕنیُک تامَتھ وٕچھمُت، یِم یِم صوٗفی شٲعر چھِ آسان، بیٚیہِ درویش لٲنہِ ہٕنٛدۍ آسان زٕ، تِمَن لگان ٹھورٕ ٲسۍ پرٛانہِ زمانہٕ وَنان۔ ہے، تَتھ چھِ وجہ۔ ٹھورٕ، ٹھورٕ لگان۔ بہٕ کَرٕ عرض، کیٛازِ، کیٛاہ وجہ؟ بہٕ کَرٕ، لٲنہٕ بیوٚن بیوٚن۔ نہ، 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 بیوٚن بیوٚن نہٕ۔ کَتھ ییٚمۍ سٕنٛز آسہِ مُستقل، ییٚمۍ سٕنٛز کَتھ آسہِ صحیح، سُہ ٲسۍتَن بازرَس منٛز، تَس چھُ ہر کانٛہہ چیٖز تہٕ ہر کانٛہہ تسلیٖم کرنہٕ خٲطرٕ تیار۔ بِلکُل۔ مےٚ آو گٮ۪ونہِ عبدالاحد بُہُر، سُہ چھُ روزان لَوڈارِ۔ تٔمۍ ووٚن، تُلُن بٲتھا اکھ، یہِ چھُ مےٚ وَنان، دَپان چھُ، یہِ ہسا یی صوٗرتن تی سیٖرتن۔ یہِ، بٲتھ کٕہُنٛد چھُ یہِ؟ یہِ چھُ لال صٲبُن بٲتھ۔ یہِ چھُ صوٗرتن تی چھُ درمن، چھُ وَنان یہِ۔ پَتہٕ چھُ وَنان اَتھ منٛز یہِ، وَنُن چھُ مےٚ یہِ اکھ چیٖز، یہِ اَتھ منٛز، یہِ چھُ وَنان، یہِ ہسا یہِ ووٚن مےٚ، کَن مےٚ دیُتمَے سیٖرتن، یی چھُ دیٖدن، تی چھُ درمن، مگر کَن مےٚ دیُتمَے سیٖرتن۔ سیٖرتن۔ اچھا۔ مےٚ دوٚپمَس، ژٕ کر سا احد صٲبا بنٛد، تہٕ لال صٲب چھُ در قیدِ حیاتٕے۔ تٔمِس وَن سا، ژٕ چھُکھا ژوٗر، ژٕ چھُکھ کَن اَتہِ دِوان؟ دِنہٕ سۭتۍ چھُسے نہٕ بہٕ ماننہٕ خٲطرٕ تیار کینٛہہ۔ حتیٰ کہِ یِم تہِ ٲسۍ تٔتی، واریاہ ٲسۍ نٲیِد ہیلٕکۍ تٔتی۔ دوٚپُن، اَدٕ کیٛاہ وَنہٕ؟ مےٚ ژٕ ہسا دَپُس، یی چھُ دیٖدن، تی چھُ درمن، مگر یہِ ہسا یہِ، یی چھُ دیٖدن، تی چھُ درمن صوٗرتن۔ کیٛاہ تام چھُ تٔمۍ ووٚنمُت سُہ، مگر ژٕ وَن سا اَتٕتۍ منہٕ، مےٚ سا منہٕ أنٛدرَے۔ یِم اختلافات چھِ لفظن ہٕنٛدۍ۔ لفظن ہٕنٛدۍ چھِ آسان، باقٕے چھُنہٕ اختلافات کینٛہہ۔ اچھا۔ تہٕ اچھا، تۄہہِ نِش ٲسۍ مولانا فطرت تہِ یِوان، تۄہہِ ٲس تِمن سۭتۍ خط و کتابت تہِ شاید۔ آ، بِلکُل۔ تہٕ تِمن سۭتۍ کیٛاہ رازٕ نیاز چہِ کتھٕ آسہٕ تۄہہِ پانہٕ ؤنۍ چلان؟ تِم کتھ سلسلس منٛز ٲسۍ تۄہہِ نِش یِوان؟ تِم ٲسۍ یِوان بحیثیتِ مُلاقات کرنہٕ مےٚ سۭتۍ۔ اچھا۔ تِہُنٛد اوس مےٚ لول قُدرتی کہِ یِتھ پٲٹھۍ زن بہٕ محمد کھارس نظرِ وٕچھان اوسُس، تِتھ پٲٹھۍ وٕچھ مےٚ تِم۔ بیدار مغز شٲعر، یتھ ونان بیدار مغز آسُن۔ بیدار مغز وٕچھ مےٚ فطرت صٲب کشمیٖر۔ اچھا۔ تتھ چھُ وجہ، ییٚتہِ نَسَن ٲسۍ تِم جنتی بِہِتھ، ییٚتہِ نَسَن۔ بہٕ اوسُس ییٚتہِ نَسَن بِہِتھ۔ بہٕ ییٚلہِ تِم اندر ژاے اکہِ دۄہ گۄڈٕنِکِس مُلاقاتس منٛز، تِم ژاے اندر تہٕ ہُتٕتۍ مۄنگ، نیٚبرٕ کنہِ مۄنگ تِمو اجازت۔ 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 نہ، سُہ اوس تِمن، سُہ اوس تِمن شیوے۔ ییٚلہِ وۄنۍ نیٚبرٕ کنہِ تِمو اجازت مۄنگ تہٕ یِمن سۭتۍ اوس محمد یوسف تہٕ بہٕ ووٚتھُس ؤستی، مےٚ دوٚپُس، "کُس چھُ؟" دوٚپُن، "پیٖر صٲب چھُ۔" تِم ٲسۍ وَنان تِمن پیٖر صٲب۔ بہٕ ووٚتھُس دورٕ اوس ووٚن تہٕ مگر روٗد چھُ اَمہِ ساتہٕ پٮ۪وان۔ بہٕ گوس یِم تہٕ اَتہِ کوٚر مےٚ یِمن سلام تہٕ کٔرمَکھ اَتھَس تھپھ تہٕ تِم ٲسۍ بُزرگی ہٕنٛدِس حالتَسٕے منٛز تَمہِ ساتہٕ۔ ییٚلہِ وۄنۍ ییٚتہِ نَسَن بیٖٹھۍ یِم پَتھر تہٕ ییٚلہِ مےٚ یِہُنٛد دٮ۪ماغ وُچھ تازٕ، یعنی سونٛچ وُچھ مےٚ تِہُنٛد بدلٕے۔ تہٕ بہٕ چھُس سونٛچان، کَرٕ ہا بہٕ یِمَن معذرت، یہِ چھُ گۄڈٕنیُک مُلاقات، بہٕ کیٛاہ وَنہٕ یِمَن؟ یعنی کہِ یوٗت گوٚو مےٚ، مےٚ دوٚپ، بٔے وَنہٕ یِمَن تہٕ وَنَکھ کیٛاہ؟ بہٕ کِتھ پٲٹھۍ کَرٕ یِمَن معذرت؟ بہرحال، یہِ اوس رۄبہٕ سُنٛد عنایت تہٕ پیٖرِ کٲمِل سُنٛد اوس یہِ عنایت۔ مےٚ آو فوراً خیال، ژٕ کِتھ پٲٹھۍ وَنَکھ یِمَن؟ مےٚ دوٚپمَس، "حضرت، تۄہہِ سۭتۍ چھُ مےٚ یہِ گۄڈٕنیُک مُلاقات، ییٚتٮ۪تھ چھِ یِم بِہِتھ۔" تہٕ دوٚپُن، "آ، بِلکُل، مگر بہٕ چھُس برونٛٹھ کَنہِ یِم بِہِتھ ییٚتہِ نَس۔" مےٚ دوٚپمَس، "تُہۍ ؤنۍتو مےٚ، تُہۍ چیٚیِو کیٛاہ تہٕ کھیٚیِو کیٛاہ؟" یِمو دِژ بَڑٕ نا غورٕ کھوج کوٚر یِمو، چھِ اورٕ یورٕ وٕچھان۔ ژاپھ، ژاپھ دِتھ ووٚن یِمن، وٕچھان چھِ۔ "تُہی چھِو گُلزار صٲب؟" مےٚ دوٚپمَس، "حضرت، أسی چھِ۔" ظٲہِرَس منٛز چھِ اَسے وَنان۔ دوٚپُن، ٹھیٖک۔ اچھا، اوٚتام چھُنہٕ تۄہہِ بِلکُل پانہٕ ؤنۍ نہ تعارُف کینٛہہ۔ تعارُف کینٛہہ۔ یِم وٕچھ مےٚ اورٕ، دوٚپُکھ، "حضرت، أسۍ چَمو تَموک تہٕ کھٮ۪مو مٮ۪وٕ۔" یہِ چھُ جواب۔ تَتھ چھُ وجہ، یِمن کرٕ ہا نہٕ بہٕ یِتھ پٲٹھۍ سوال کینٛہہ۔ ہر کانٛہہ چھُ چٮ۪وٲنۍ گۄڈٕ، کھٮ۪وان چھُنہٕ کانٛہہ۔ کھیوٚن گوٚو دَنٛدو سۭتۍ ژاپُن۔ مےٚ پیوٚو اَتٮ۪تھ بَڑٕ احتیاطہٕ سان تِمن یہِ معذرت کَرٕنۍ، یِمن تہِ گوٚژھ یہِ، یِمن گوٚژھ نہٕ یہِ خیال گژھُن کہِ أسۍ آیہِ کُنہِ جایہِ تِژھِ جایہِ ییٚتٮ۪تھ ادبیت، ییٚتہِ ادب چھُنہٕ کینٛہہ۔ اَتہِ پیوٚو مےٚ بَڑٕ سوٗنٛچِتھ سَمجِتھ یِمَن، سوٗنٛچِتھ سَمجِتھ یِمَن یہِ وَنُن، یہِ معذرت کَرٕنۍ، "حضرت، تُہۍ کیٛاہ چیٚیِو تہٕ تُہۍ کیٛاہ کھیٚیِو؟" یِمو دیُت مےٚ اورٕ جواب، "حضرت، أسۍ چَمو تَموک تہٕ کھٮ۪مو مٮ۪وٕ۔" یعنی یہِ ٲس بیدٲری تِہٕنٛز مےٚ پسنٛد۔ پتہٕ روٗد تِمن سۭتۍ خط کتابت یِمن دۄہن، ششکل چھپے پتہٕ 74 منٛز، سوزان چھُس بہٕ تور، تَمیُک رسیٖد تہِ تۄہہِ نِش چھُ مےٚ نِش موجوٗد، تِہٕنٛز پتہٕ چِٹھۍ، اَسہِ بڑیو برادر، تَتھ مُتعلق تہِ تِمو پتہٕ چِٹھۍ لیٖچھمٕژ، مُکمل پٲٹھۍ اوس پتہٕ رٲبطہٕ تِمن سۭتۍ مےٚ اَصٕل پٲٹھۍ۔ اچھا، تِم کِتھ پٲٹھۍ ٲسۍ یور آمٕتۍ؟ تِمو اوسا تُہُنٛد کلام بوٗزمُت؟ نہ، تِمو اوس مدوَن ٲسۍ تِمن وسان، گنہٕ صٲبُن۔ گنہٕ صٲبُن ٲسۍ تِم وسان، تَتہِ اوس کیٛاہ تام وُچھمُت، محفِل اوسمُت، کُس تام گٮ۪وان بٲتھا وٲتھا، تہٕ تٔتھۍ منٛز اوس گوٚمُت تِمن، ہے، بہٕ تہِ ہسا گژھٕ ہا تور۔ بہٕ گوس کران مُلاقات وُلاقات کران۔ اچھا، اَسہِ کٔر وۄنۍ واریاہ کَتھ اَتھ منٛز، مگر اَصلی پہلو یُس زَن تُہٕنٛزِ زِندگی ہُنٛد چھُ، ییٚمہِ سۭتۍ تُہۍ گُلزار صٲب چھِو یِوان اَتھِ، تہٕ سُہ گٔے تُہٕنٛز شٲعری۔ ٹھیٖک۔ اَتھ مُتعلِق ؤنۍتو تُہۍ، ہُتہِ کٔر اَسہِ بُنیٲدی طور کٔر اَسہِ سُہ کَتھ کہِ تۄہہِ کَر کَرییو شروٗع، کَر ٲسِو تُہۍ کَران، مگر اَصلی گوٚو نہٕ یہِ کہِ تۄہہِ کِتھ پٲٹھۍ کوٚروٕ شٲعری ہُنٛد آغاز، کِتھ پٲٹھۍ سَپُد؟ اَتھ مُتعلِق ؤنۍتو تُہۍ، شٲعری ہُنٛد آغاز یُس تۄہہِ سَپُد، سُہ کِتھ پٲٹھۍ سَپُد؟ شٲعری ہُنٛد آغاز سَپُد یِتھ پٲٹھۍ کہِ بہٕ اوسُس پٲنٛژمہِ جمٲژ پَران حضرت۔ پَتہٕ گٔے دٔلیٖل، ییٚتہِ اوس نہٕ یَتھ گَرَس منٛز بَچا وَچا بیٚیہِ کینٛہہ مےٚ بغٲر۔ بَچہٕ اوس مےٚ برادر، مگر سُہ اوس سخت بِلکُل لۄکُٹ۔ اَہَن حض۔ تہٕ اَکھ دۄہ گوٚو، مےٚ اوس، یُس اَسہِ مٲلۍ سُنٛد مام اوس، تَس اوس ناو عبدالعزیز پرے۔ یہِ اوس مےٚ کھووُر کِنۍ شۄنٛگِتھ تہٕ غلام حسن بٹ اوس مےٚ باب صٲب، سُہ اوس دٔچھِنۍ کِنۍ شۄنٛگِتھ۔ یِم ٲسۍ مےٚ بَڑٕ محبت کران، پیار کران۔ بَچہٕ اوسُس بہٕ اَکُے یِمَن، تہٕ یَپٲرۍ کِنۍ ٲسۍ أسۍ تِمَن دۄہَن بَڑٕ سخ، یِمَن اُستادَن تہِ ٲسۍ تِم پَتہٕ روزان، یہِ گوٚژھ کینٛہہ ہیٚچھُن۔ أتھۍ منٛز حضرت گٔے دٔلیٖل، وۄنۍ چھُ یہِ، بہٕ چھُس گژھان سکوٗلَس تہٕ یہِ چھُنہٕ مےٚ ذہنَس منٛز کہِ کُس اوس وَنان تہٕ کیٛاہ اوس تہِ کران، تہِ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ، مےٚ کَتٕچ گوٚو یہِ کَنَن۔ عام ٲسۍ تِمَن دۄہَن وَنان، غافل پانہٕ میٛانہِ کُٹھۍ ییٚلہِ تھَکنَے، اَدٕ نسا پَکنَے کار۔ ژےٚ نٮ۪صٕف راتَن ہاوَتھ دَپنَے، وۄتھ کھٮ۪کھ ما کینٛہہ گٔے تیار۔ کرٛٮ۪کھ کرٛٮ۪کھ کٔرۍ کٔرۍ ۂٹۍ رَگہٕ تھَکنَے، اَدٕ نسا پَکنَے کار۔ سُہ گوٚو وٕنکیٚنُک وقت۔ سُہ گوٚو وٕنکیٚنُک وقت مان ژٕ۔ اچھا، یہِ چھُ آسان، یہِ بَچَس چھُ آسان ذہن تازَے۔ پَتہٕ ما چھُ آسان ہُہ یہِ سُہ بُڈٕ تہٕ یاد روزٮ۪س نہٕ۔ مےٚ گوٚو یہِ بَڑٕ پَسنٛد یہِ شعر۔ بہٕ چھُس یِوان تہٕ یِہوٚے چھُس بہٕ گٔنٛگراوان، یِہوٚے چھُس وَنان، غافل پانہٕ میٛانہِ کُٹھۍ ییٚلہِ تھَکنَے، اَدٕ نسا پَکنَے کار۔ مےٚ گوٚو یہِ۔ تُہۍ چھِو اَتہِ نَس سکوٗلٕچ کَتھ، تُہٕنٛز کَتھ روٗز موٗجوٗد۔ سکوٗلٕچ کَتھ کَران، مےٚ باسان، یہِ چھِ بَڑٕ بے اِنصٲفی، اگر نہٕ بہٕ تَمہِ ساتہٕ تِمَن اُستادَن ہُنٛد تہِ ناو ہٮ۪مہٕ، یِم تۄہہِ تَمہِ ساتہٕ پَرناوان ٲسۍ۔ بِلکُل اوس۔ سَلہٕ صٲب اوس ییٚتہِ، تٔمِس نِش، عبدالسلام۔ ہاں، سَلہٕ صٲب، تٔمِس نِش چھُ مےٚ پوٚرمُت۔ نوٗر محمد صوفی اوس گاندربلُک، تٔمِس نِش چھُ پوٚرمُت مےٚ۔ امیر دیٖن اوس بیٛاکھ، تِم ٲسۍ یورٕ بیٖروٕ کِنہٕ کَتہِ ٲسۍ تِم، تِمَن نِش چھُ مےٚ پوٚرمُت۔ عبدالصمد پرے اوس ییٚتہِ ہاے گامُک، تٔمِس نِش چھُ مےٚ پوٚرمُت۔ غلام قٲدِر، تَس ٲسۍ وَنان غلام قٲدِر مُنٛڈ۔ غلام قٲدِر مُنٛڈ، سُہ اوس چھَژٕ بَلُک شاید۔ صفا کٔدلُک کِنہٕ چھَژٕ؟ آ، سُہ، تَس تہِ ٲسۍ آسان دستار ہنا گٔنٛڈِتھ، تہٕ سُہ تہِ چھُ مےٚ، تٔمِس نِش چھُ مےٚ پوٚرمُت۔ یہِ چھُ سُہ وقت، ییٚمہِ وقتہٕ عملاشے اسسٹنٹ اوس۔ اچھا۔ تَمہِ وقتہٕ۔ یِمو ییٖتیو وۄستادو منٛز، یِمو منٛز چھُ شاید عبدالصمد پری یوت وٕنکیٚنَس حالہِ حیات۔ تہٕ یِمو ییٖتیو وۄستادو منٛز آسہِ کانٛہہ تۄہہِ، ییٚمۍ سُنٛد تۄہہِ اثر آسہِ ہے نا یہِ ذہنَس منٛز، یہِ ہا اوس جان پَرناوان۔ سُہ گوٚو نوٗر دیٖن سوٗفۍ، تَس سۭتۍ ٲسۍ أسۍ کَران زیادٕ تر، سُہ اوس یِوان یور گَرٕ تہِ، سُہ اوس مےٚ سَخ کَران تہٕ یہِ نا پَرناوان تہِ اوس مےٚ صحیح پٲٹھۍ سُہ۔ باقٕے گوٚو یُس عبدالسلام صٲب اوس، یِم روٗدۍ 6 رٮ۪تَن میٛٲنِس ٹایمَس منٛز، پَتہٕ ہیوٚک نہٕ یِم، یہِ چھُ سُہ وقتا، پَتہٕ ٲسۍ یِم 6 رٮ۪تَن ٲسۍ تَتہِ یِم میٛانہِ حٲضری منٛز۔ پَتہٕ ترٛوو۔ اچھا، گوٚو تۄہہِ وۄنۍ أتھۍ دوران گوٚو تۄہہِ یہِ أتھۍ دوران گوٚو مےٚ یہِ کَنَن، غافل پانہٕ میٛانہِ کُٹھۍ ییٚلہِ تھَکنَے۔ بہٕ چھُس وۄنۍ یہِ پَکان تہٕ سکوٗل تہِ گژھٕ تہٕ وَنان چھُس۔ یَپور تہِ اَکہِ دۄہ اَتہِ چھِ یِم مےٚ اورٕ یورٕ بِہِتھ۔ بہٕ چھُس شۄنٛگِتھ تہِ وَنان یی، غافل پانہٕ میٛانہِ کُٹھۍ ییٚلہِ تھَکنَے، اَدٕ نسا پَکنَے کار۔ خواب چھِ وَنان لوٗکھ، أسۍ چھِ وٕچھان خواب۔ یہِ چھُ اَکھ عجیٖب واقعہ اَکھ کہِ بہٕ چھُس نہٕ وٕچھٲنی۔ یہِ چھُ اَکھ دٔلیٖلہ اَکھ، وٕنکیٚنَس اچھا، اَتھ پٮ۪ٹھ وۄژھے برونٛہہ اوس تُہُنٛد ٹی وی یَس پٮ۪ٹھ پروگرام، اَتھ پٮ۪ٹھ وۄژھے تہِ کَتھ، تۄہہِ ہسا چھُو خۄداے گَرِ۔ تہٕ یہِ گٔژھِنۍ یَتھ منٛز، تۄہہِ ہسا چھُو حٲجتَس منٛز خۄداے تہِ، تِکیٛازِ خۄدایی یوت چھُنہٕ خواب وٕچھان۔ اَتھ کٔرۍتو رَژھِ ہنا وضاحت، تِکیٛازِ اَسہِ ٲسۍ پَتہٕ تِم رَٹان یہِ۔ نہ، کیٛازِ تۄہہِ تہِ ووٚن نا مےٚ مہراج دیٖن صٲبَن۔ نہ، بہٕ اوسُس، تُہۍ ٲسِو ہیٚرِ کران کَتھ، بہٕ اوسُس عزیز صٲب ٲسۍ نا تٔتی۔ خبر یِم ما آسان؟ تُہۍ ٲسِو نا تَمہِ ساتہٕ تٔتی؟ اَسہِ ٲسۍ پرٛٮ۪تھ وِزِ، پرٛٮ۪تھ وِزِ ٲسۍ اَسہِ وَنان، گُلزار صٲبَس چھُ یِتھ پٲٹھۍ، یہِ ؤنۍ تو تُہۍ، تٔمِس نِش کٔرۍتو معلوٗم۔ وٕچھِو تُہۍ، بہٕ وَنو وٕنکیٚنَس چھُ کیٛاہ وضاحتہٕ سان یہِ، وضاحتہٕ سان۔ خواب واب چھُس نہٕ بہٕ وٕچھان کینٛہہ۔ اگر زَن کانٛہہ وَنہِ مےٚ وٕنکیٚنَس تہِ گَرٕ أنٛدرٕ، یِم مےٚ نِش پَتہٕ، نہ، یہِ کیٛاہ گوٚو، مطلب، نۄمَن تہِ وٲتۍ 30 ؤری، 20 ؤری مےٚ سۭتۍ دوستی، یِوان چھِ، رِشتہٕ دار چھِ، باقٕے چھِ، یہِ کیٛاہ، نۄم چھِ رِشتہٕ دار مےٚ، باقٕے حِساب چھِ، اگر یِم وَنَن زانٛہہ تۄہہِ ہسا ووٚنُتھ خواب تہٕ بہٕ چھُس تیٚلہِ، یہِ وٕچھان چھُس نہٕ تہٕ اَتھ کیٛاہ، بٔلکِس آسہٕ أنۍ ذاتھٕے۔ تِمَن گوٚو صفٲیی سان وَنُن، بٔلکِس أنۍ ذاتھٕے آسہِ، بٔلکِس سُہ خۄدایی آسہِ۔ خۄداے کَتہِ چھُ اورٕ؟ سُہ چھُ میٛانہِ پارِ منٛز بٔسِتھ۔ بٔلکِنَس بہٕ آسہٕ تٔمۍ سٕے سۭتۍ۔ پَتہٕ کیٛاہ چھُ مےٚ، بیٚیہِ چھُ مےٚ اَکھ چیٖز اختلافات اَتھ سۭتۍ، خواب چھُ وحی ہُنٛد 36 حِصہٕ۔ وحی ہُنٛد 36 حصہٕ۔ مگر کَتھ چھِ یہِ، ییٚلہِ اِنسان گوٚژھ اوٚتَتھ تام تہِ واتُن، اگر کُل چھُ، یہِ کیٛازِ وَنہِ نہٕ اورَے بہٕ کُس چھُس؟ یِم چھِ مےٚ پَلو، یِم کیٛازِ وَنَن نہٕ اورَے أسۍ زِندٕ چھا یا مُردٕ چھا؟ وۄنۍ کَتھ چھُ مےٚ وٕچھُن پَتہٕ یِتھ پٲٹھۍ؟ تَتھ چھُ ووٚنمُت وۄستَن مشرق مغرب جنوب شمال، سَرٕ چھُم فقیٖرَس تہِ لولو، بِہِتھ تہِ چھُ آسان عالمَس پھیران، ہر جایہِ خبرا تَس تہِ لولو۔ یہِ چھا وۄستہٕ سُنٛد؟ یہِ چھُ وۄستہٕ سُنٛد۔ نہ، اَصٕل پٲٹھۍ۔ نہ، نہ، یہِ گوٚو وۄستہٕ سُنٛد۔ لہذا چھُ اَتٮ۪تھ یہِ سوال، یہِ چھُ سوالے دیٖگر، یہِ چھُ حل طلب مسلہٕ۔ یہِ چھُنہٕ کہِ یہِ گژھِ نہٕ حلٕے، یہِ چھُ پکان اوٗرۍ۔ بیٚیہِ چھُ مےٚ اکھ چیٖز یہِ کتھ، خواب چھُ وٕچھان شۄنٛگمُت۔ یُس ہُشار آسہِ، سُہ وٕچھِ نہٕ میانہِ نظرِ منٛز کینٛہہ خواب۔ بِلکُل، تُہۍ چھِو نا شۄنٛگٲنی۔ مثلاً، یہِ چھُس بہٕ کتھ ونان، یُس شۄنٛگمُت آسہِ، سُے وٕچھِ خواب۔ اَتہِ چھِ یِوان یہِ کتھ ونہٕ بہٕ۔ اَتہِ چھِ روح زٕ قٕسٕم۔ اکھ چھُ روحی لطیف، بیٛاکھ چھُ روحی کثیف۔ تَتھ چھُ فقیٖرن پتہ روحی لطیف کوٚتَتھ تام چھُ تہٕ روحی کثیف کوٚتَتھ تام چھُ۔ توٚرُو فِکرِ؟ تِمن چھُ روحی لطیفس تہٕ روحی کثیفس ملاوٹ آسان گٔمٕژ، پتہٕ چھِ تِمن بُخارات وۄتھان، أتی چھِ وٕچھان تِم خواب۔ اگر کٲنٛسہِ روحی لطیفٕے یوتُن آسہِ یار بنیومُت، تٔمِس تہٕ خوابن کٲم کیٛاہ، یہِ سُہ نظر ترٛایہِ تہٕ وٕچھِ کیٛاہ دٔلیٖل چھِ، کیٛاہ نہٕ چھُ۔ مےٚ چھُ اَتھ سۭتۍ، وٕچھِو، یہِ چھُ الگ اَکھ، نہ، یہِ چھُ اَصٕل موضوع۔ یہِ چھُ الگ اَکھ موضوع اَکھ۔ روح چھِ زٕ وجوٗدَس اَندَر، اَکُے چھُنہٕ کینٛہہ۔ روح چھِ زٕ۔ روحی لطیف کوٚتَتھ تام چھُ بَسان تہٕ روحی کثیف کوٚتَتھ تام چھُ بَسان۔ روحی لطیفُک پرتو کوٚتَتھ تام چھُ تہٕ روحی کوٚتَتھ تام چھُ بَسان تہٕ آبِ کثیف کوٚتَتھ تام چھُ بَسان، یہِ چھُ زیوٗٹھ مسلہٕ۔ لہذا ژٔٹۍتو حالَس یہِ دٔلیٖل تُہۍ أتی سۭتۍ۔ حال وَنہٕ بہٕ تۄہہِ یہِ کَتھ کہِ ییٖژہن بہٕ چھُس شۄنٛگِتھ تہٕ ہنٛگہٕ تہٕ منٛگہٕ گوس بہٕ بِہِتھ روٗزِتھ۔ مگر بہٕ چھُس یِہوٚے، یُس بِہِتھ آسہِ سُہ ما آسہِ شۄنٛگِتھ؟ کُنہِ وِزِ بِہِتھ تہِ پٮ۪وان۔ نہ، مطلب سُہ ما آسہِ یہِ، بیٚیہِ یُس وَنان تہِ آسہِ۔ مےٚ چھِ اکثر پٮ۪وان بِہِتھ۔ نہ، یُس وَنان تہِ آسہِ، مطلب وَنان تہِ آسہِ غٲفِل پانہٕ میٛانہِ کُٹھۍ منٛز۔ اچھا، تَس کِتھ پٲٹھۍ چھِ کٲڑۍ، سُہ ما چھُ شۄنٛگِتھ؟ بہٕ چھُس وٕچھان یِہوٚے حال، یہِ بَنیو حال۔ اَتھ ہٮ۪کو نہٕ ؤنِتھ باقٕے چیٖز، یہِ چھُ حال۔ یَپٲرۍ کِنۍ گٔے کرٛیکھ زَن۔ لُکھ وٕچھ مےٚ، مےٚ چھُ پَنُن پان باسان کہِ ییٚتہِ چھُس بہٕ، اَتِچ گژھِ بیٚیہِ یَپٲرۍ ٲس لۄکٹٕے مۄکٹٕے وَتہِ ہنا، یورٕ ما ٲس وَتھ تہِ تیٖژ تِمَن دۄہَن۔ ییٚتہِ لُکھ لوٚگ کرٛیکھ، ہے، پَرے ہسا چھُ، پَرے ہاو، پَرے ہاو، بہٕ تہِ چھُس دوران شُرۍ پٲٹھۍ۔ ییٚتہِ چھِ کٔبِر اوترٕ بَسان۔ تُہۍ پانہٕ کَمرَس منٛز؟ کَمرَسٕے منٛز۔ اچھا۔ مگر چھُس بہٕ باسان، باسان چھُ مےٚ یِہوٚے اوس روحی لطیف۔ اچھا۔ یہِ چھُ دوران اوٗرۍ، اوٗرۍ کُن نہ اوٗرۍ کُن پَکان۔ روحی کثیف چھُ جایہِ پٮ۪ٹھ بِہِتھٕے، سُہ چھُنہٕ نیران اورٕ یورٕ کینٛہہ۔ ییٚلہِ بہٕ اوٚتَتھ ووتُس، اَتہِ ٲس کٔبِر رٲترٕنٮ۪ن کُچھِ ہن بۄنہٕ کَنہِ۔ تَتھ اوس ایوانہ۔ تَمی پیٚٹھۍ ٲسۍ کھسان تَتھ دورَس اَندَر، پرٛٮ۪تھ کٲنٛسہِ کُچھ ٲسۍ آسان نیٚبٕرۍ کِنۍ تِم پَچہِ۔ پَتہٕ ٲسۍ کھسان تَمہِ پیٚٹھۍ، ٲسۍ اَندَر اَژان، أتی ٲسۍ مَکایا وَکایا کَڑان، ییٚتہِ ما اوس دانہِ وانہِ۔ تہٕ ییٚلہِ بہٕ اَتہِ ووتُس، لُکھ گٔے سٲری جمع اَتُے، ییٚتنَس یہِ چھُ۔ اَتہِ چھُس بہٕ وٕچھان دَستار گٔنٛڈِتھ شخصا، مگر اَتھ ایوانَس پٮ۪ٹھ۔ مگر یہِ وٕچھ مےٚ باقٲعدٕ پٲٹھۍ، چھُ مےٚ وٕنکیٚنَس تہِ یاد، یہِ چھُنہٕ مےٚ توٚتَتھ تانٮ۪تھ تہِ ووٚنمُت کینٛہہ، یوٚتَتھ نہٕ مےٚ عبدالعزیٖزَن سٹیشنَس منٛز سوال کوٚر، توٚتَتھ چھُنہٕ مےٚ گَرِ تہِ ووٚنمُت کٲنٛسہِ۔ سوالٕے چھُنہٕ پٲدٕ سَپدان۔ پَتہٕ گٔے دٔلیٖل، بہٕ چھُس اَتنَس تہٕ بہٕ چھُس بَچہِ، مےٚ کٔر دامانَس تھپھ گٔمتٕے۔ مگر یِم وٕچھِو وَنان، اَسہِ ہسا گژھِ گاڈٕ۔ گاڈٕ ژھانٛڈان۔ اچھا۔ لُکھ بے انداز۔ بہٕ چھُس اَمہِ ساتہٕ یِہوٚے شعر پھِران۔ پَران چھُس بہٕ یِہوٚے شعر۔ اَدٕ نہ سا پَکنَے کار۔ اَدٕ نہ سا پَکنَے کار۔ یِمو اوٚن دستہِ پاک تہٕ تھووُکھ مےٚ کَلَس پٮ۪ٹھ۔ دٔچھُن دستہِ پاک۔ دوٚپُن، "بَچا، بوز سا کَتھ۔" مےٚ دوٚپمَس، "کیٛاہ؟" بہٕ چھُس وٕچھان، کَتہِ ٲس اَتھ جُرَتھ تہٕ بہٕ دَپہٕ ہا کیٛاہ؟ از ابتدا تا انتہا چھُسے بہٕ ژےٚ سۭتۍ، پَرواے کٔرۍ زِ نہٕ کینٛہہ۔ یہِ چھُ مےٚ لفظ حضرت وہابن تتھ، سُہ اوس نہٕ خواب کینٛہہ۔ بہٕ ہٮ۪کہٕ نہٕ تہِ مُجرٲیِتھ کھٮ۪تھ کہِ سُہ کیٛاہ چھُ خواب، سُہ چھُ حال، سُہ چھُ حال اکھ۔ اچھا، گوٚو یِہوٚے اوسُس بہٕ پتہٕ گٔنٛگراوان۔ پتہٕ اوسُس بہٕ سکوٗلس تہِ گژھان تہٕ یی ونان، گرِ آسان بِہِتھ تہٕ یی ونان۔ پتہٕ ییٚمہِ ساتہٕ دیوانِ وہاب چھپیو، مےٚ لوٚب نہٕ یہِ تتہِ کُنہِ۔ تَمہِ ساتہٕ ٲسۍ منسوٗب کران وہاب صٲبسٕے کُن اَتھ، مگر نہ لوٚب مےٚ دیوانِ وہاب، مےٚ تِم ووٚن مےٚ پَتہٕ تَمہِ دۄہ عبدالعزیٖزَس تہِ، مےٚ نہ حظ لوٚب نہٕ یہِ پَتہٕ کُنہِ ژھانٛڈان تہِ چھُنہٕ کھووُر تہٕ کُنہِ نہٕ۔ کوٚروٕ تۄہہِ شروٗع؟ اَمہِ پَتہٕ آسہِ لگ بگ کٔرِتھ یِہوٚے ؤری زٕ ؤری گٔژھِتھ، یُتھُے مول موج بَڑیو، مےٚ تُج پھیٚکِس پٮ۪ٹھ۔ البتہ گۄڈٕنیُک ہٮ۪کہٕ نہٕ بہٕ انداز کٔرِتھ کینٛہہ۔ یہِ تہِ ہیٚکہِ ٲسِتھ یُس تُہۍ یہِ وَنان چھِو، مےٚ باسان یہِ ما آسہِ تُہٕنٛدِ ذہنُک پیداوار۔ کُس؟ اَدٕ نہ سا پَکنَے کار۔ نہ، یہِ ٲسۍ تِمَن دۄہَن منسوٗب کران وہاب صٲبَس کُن، یہِ ٲسۍ سٲری وَنان، یہِ ہسا چھُ وہاب صٲبُن کلام۔ اچھا۔ یہِ ٲسۍ وَنان سٲری، یہِ ہسا چھُ وہاب صٲبُن کلام۔ بہٕ ہٮ۪کہٕ یہِ کَتھ ؤنِتھ کہِ ابتدٲیی سلسلس منٛز ابتدٲیی شعر یِم چھِ، اَکھ عجیٖب اکھ واقعہ، بہٕ کیٛاہ ہٮ۪کہٕ وٕنکیٚنَس، یہِ ہٮ۪کو نہٕ۔ نہ، نہ، تہِ نَے ہٮ۪کو نہ، نہ، بہٕ چھُس تۄہہِ عرض کرناو بہٕ تۄہہِ، اَتہِ درٛاے نا پھُٹ، اَتہِ آو نا بیٛاکھ واقعہ مےٚ بٕتھِ۔ 72 منٛز چھُس بہٕ لِٹریچر زالان۔ پتہٕ کیٛاہ روزِ مےٚ یاد، کیٛاہ دٔلیٖل چھِ؟ 2:30 بجے راتھ چھِ 72 منٛز۔ بہٕ چھُس ہُتھ اَپٲرمِس کمرس، یہِ مکان اوس ؤری سُنٛد مےٚ بنوومُت، تہٕ أکیٛاہ چھُ محمد سلطان یِمو گواہ۔ اوسوٕ تۄہہِ بٮ۪مارو ووٚنمُت؟ نہ، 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 سُہ چھَنہٕ کَتھ۔ أکیٛاہ چھُ محمد سلطان، أمۍ سٕنٛدے قلمہٕ اوس تَتٮ۪تھ لیٖکھِتھ تہِ سُہ کِتابہِ ہن۔ کِتابہِ ہن ٲس لیٖکھِتھ، یہِ اوس خۄش خط لیکھان تہٕ أمۍ سٕنٛدے قلمہٕ۔ پتہٕ چھِ 2، 2:30 بجے راتھ، بہٕ چھُس اَپارِ شۄنٛگِتھ۔ مےٚ دوٚپ، یارا، یہِ گوٚو بٔلۍ دردِ سر تُلُن۔ یہِ اوس نہٕ چھپیومُت اوٚتامَتھ؟ چھپیومُت نہٕ کینٛہہ، چھپیومُت۔ پَتہٕ کِتھ پٲٹھۍ؟ بوٗزِو تُہۍ، بوٗزِو تُہۍ، یہِ تہِ وَنہٕ بہٕ کیٛاہ دٔلیٖل گٔے۔ 72 چھُ آسان، بہٕ چھُس اَپارِ 2:30 بجے لوٚگ، بہٕ چھُس اَپٲرۍ ہُہ تاپھ چھُ، أتھۍ پٮ۪ٹھ چھُس بہٕ کَڑان یہِ کاکَد، دِوان چھُس نار۔ مۄکلان چھُ یہِ سِسٹَمٕے۔ تہٕ اَتھ کیٛاہ وجہ گوٚو؟ اَتھ چھُ وجہ یِہوٚے، مےٚ ہیوٚچو نہٕ تَمہِ ساتہٕ یہِ کٔرِتھ، مےٚ دوٚپ، یہِ چھُ، یہِ ترٛٲیِو۔ کُنہِ ساتہٕ ما گژھِ یہِ کَتھٕے تِژھ نیٖرِتھ، یُتھ زَن پَتہٕ مُشکِلات گژھن پٲدٕ، گٔے تہِ واریاہَن۔ ترٛٲوۍتو یہِ دٔلیٖل۔ پَتہٕ چھُس بہٕ بِہِتھ آرامَس منٛز۔ ہنٛگتہٕ منٛگہٕ گوٚو مےٚ پَتہٕ بیٚیہِ یہِ، دوٚپُکھ، ہے یارٕ، یہِ گوٚو مےٚ پانَس، مےٚ دوٚپ، ہتا یارٕ، أکِس بیٚکِس، پانَس کِنہٕ پنٛنیو نہ، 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 پنٛنیو احبابو تہِ ووٚن مےٚ، دوٚپُکھ، ژےٚ کیٛاہ سا کوٚرُتھ یہِ؟ پنٛنیو دوستو تہِ ووٚن مےٚ، ژےٚ کیٛاہ؟ چوٗنٛکہِ محمد سلطان چھُو دَپان تُہۍ، یِموٕے ہسا اوس یہِ لیوٗکھمُت۔ یِم ٲسِو تۄہہِ ہمیشہِ پٮ۪ٹھٕ کٲتِب؟ کٲتِب حظ، آ۔ اچھا۔ تہٕ یِمن ما گوٚو تَمہِ ساتہٕ محسوٗس؟ یِمن تہِ گوٚو محسوٗس محمد سلطان صٲب چوٗنٛکہِ ییٚتہِ نَسٕے چھِ۔ تَلہٕ حظ محمد سلطان صٲب، ژٕ وَن تہٕ مےٚ، ییٚمہِ ساتہٕ یِمن یہِ کلام زول، کم از کم تۄہہِ ما پھیوٗروٕ اکھ یِہِنٛدِ یہِ کلام ضایع گژھُن؟ نہ، یِمن ووٚن مےٚ، بیٚیہِ پَنٕنۍ یہِ محنت اوس۔ یِمن ووٚن مےٚ تَمہِ ساتہٕ، یہِ کیٛاہ وجہ چھُ، تۄہہِ کیٛاہ ژھُنوٕ زٲلِتھ؟ یِمو پھوٚرنووُس واپس، یہِ ہسا چھُ، ییٚمہِ ساتہٕ گرٛکھ کُنہِ چیٖزَس آسہِ، یہِ ہسا چھُ پوٚژھ یِوان، یہِ ہسا چھُ بیٚیہِ ہسا چھُ لوٗکَن منٛز یہِ پَنُن بَنُن پٮ۪وان وَنُن۔ یِہوٚے ہسا اوس غرض یِہُنٛد کلام زالنُک۔ اچھا، تَمہِ ساتہٕ ووٚن یِمو یہِ۔ پَتہٕ کوٚروا تۄہہِ چھو پَتہٕ بیٚیہِ محنت کٔرمٕژ؟ پَتہٕ یِمو ییٚمہِ ساتہٕ نَیہِ سَرٕ، یِم ٲسۍ پانہٕ لیکھان۔ مےٚ ووٚنُکھ، ژٕ ہسا چھُے خۄش خط پَہَن لیکھُن، تہٕ ژٕ کر سا یَتھ نقل۔ بہٕ اوسُس پَتہٕ کران، یِم ٲسۍ پننہِ قلمہٕ لیکھان تہٕ بہٕ اوسُس تَتھ پَتہٕ یِمن صاف صاف دِوان، کاپی کران، لیکھِتھ دِوان۔ تہٕ ہُہ یُس زولُک سُہ پیو یا سُہ کوٚروٕ تۄہہِ پَتہٕ سورُے؟ نہ، سُہ چھُ یِہُنٛد کینٛہہ، یِم ٲسۍ دِوان پَتہٕ مےٚ لیکھِتھ پننہِ اَتھو۔ مےٚ اوس ذہنَس منٛز شیشہِ کَل دِژ مےٚ پَتہٕ ترتیٖب۔ مےٚ اوس گۄڈٕنیُک نِکاح، تہٕ یہِ اوس یہِ مَسیومُت پٔتِم 10 دۄہ۔ گۄڈٕنٮ۪تھ اوسوٕ تۄہہِ چھپومُت تحفہ گُلزار، چھپیو تۄہہِ تِم زٕ؟ آ، زٕ۔ سُہ چھُ اکھ نۄمو چھپومُت۔ تِمو منٛز چھُنہٕ کٕہٕنۍ موجوٗد روٗدمُت۔ نۄمو تہِ چھپایو اکھ حصہٕ۔ اوس نا گۄڈٕ تحفہ گُلزار؟ آ، گُلزار۔ پَتہٕ چھپایو تۄہہِ شیشہِ کَل۔ شیشہِ کَل، شیشہِ کَل چھوٚپ اَسہِ 74 اندر۔ 74۔ ہُہ چھُ اکھ پمفلیٹ چھوٚپمُت 53۔ تِمو منٛز روٗد نہٕ پَتہٕ کِہیٖنۍ۔ پَتہٕ اوٚن مےٚ تہِ، ییٚلہِ بہٕ پَتہٕ مےٚ یہِ 72 منٛز یہِ اگر بہٕ وۄنۍ دِمہٕ، مےٚ ما آسہِ پننہِ لایبریری منٛز کُنہِ جایہِ موٗجوٗد؟ تۄہہِ آسیو، تۄہہِ آسیو، مگر مےٚ نِش چھُنہٕ۔ تَمہِ پَتہٕ چھپوو تۄہہِ سیٖرِ اسرار؟ نہ، پَتہٕ چھپوو شیشہِ کَل۔ شیشہِ کَل، آ۔ 74 اندر۔ 74 منٛز چھپوو پَتہٕ شیشہِ کَل۔ آ۔ پَتہٕ لیوٗکھ مےٚ یہِ 10 دۄہَن، 10 رٲژَن، تۄہہِ آسیو وارٕ یاد، ییٚمہِ ساتہٕ مےٚ تۄہہِ اَتہِ دِژے شیشہِ کَل، دَپیومو یَتھ کٔرِو یہِ، تۄہہِ ووٚنمو مےٚ یِتھ پٲٹھۍ، پَتہٕ دیُتمو تَتھ تۄہہِ نقل کٔرِتھ۔ آ۔ مگر 10 دۄہَن منٛز کوٚر مےٚ سُہ پَتہٕ فِٹ سورُے، زٕ نقل۔ تۄہہِ ووٚنوُ مےٚ نیٚبرٕ کَنٮ۪ن بِہِتھ، مےٚ چھِ پرٛٮ۪تھ کانٛہہ کَتھ ؤنِتھ۔ تۄہہِ ووٚنوُ مےٚ ہُتٕچ، دوٚپُن، ییٖژ کۭژاہ سخت چھےٚ ژےٚ لیکھنٕچ۔ یوٗت تیز چھُکھ ژٕ لیکھان۔ ییٚمہِ ساتہٕ تۄہہِ ووٚنوُ، مےٚ حظ چھُ سٲرسٕے کاپی کرنَے تہٕ تۄہہِ دِژوٕ 10 دۄہَن اندر۔ نہ حظ، 5 دۄہَن، 5 دۄہَن منٛز، 6 دۄہَن منٛز دیُت مےٚ سُہ واپَس۔ مےٚ دوٚپ، ژٕ کوٗتاہ چھُکھ لیکھان، یوٗت کیٛازِ چھُکھ ژٕ تیز لیکھان؟ یہِ چھُ تَمہِ ساتُک حِساب۔ تہٕ بہرحال پَتہٕ کوٚر مےٚ وۄنۍ سُہ یادداشتَس پٮ۪ٹھ تیار شیشہِ کَل۔ آ، پَتہٕ چھُ ویسے تَتھ چھپاونَس منٛز کوٚرمُت مےٚ تہِ اورٕ یورٕ۔ آ، پَتہٕ سوٗز مےٚ تۄہہِ، دیُت مےٚ نا مےٚ پَتہٕ سُہ شہر نِیِن، شہر تہِ، بِلکُل۔ شہر تہِ نِیِن۔ چھپے، تَمہِ پَتہٕ چھپوو تۄہہِ یہِ۔ اچھا، وۄنۍ تھوٚکُس بہٕ، تۄہہِ چھےٚ پانَس ہٮ۪کَتھ، تہِ ووٚنمو تۄہہِ اوترٕ، تۄہہِ ٲس آز وَنٛدٕ کہِ کھۄتہٕ جان صحت۔ تہٕ تُہۍ چھِو پَنُن کلام روٗدۍمٕتۍ ہمیشہِ پانَے بوزان۔ پَنُن کلام۔ مگر گٮ۪ونہٕ خٲطرٕ آسیو تۄہہِ مُختٔلِف، اَتھ چھِ آسان بہر صوٗرت کانٛہہ نَتہٕ کانٛہہ جماعت گٮ۪ونَس۔ تہٕ تۄہہِ کُس جماعت ٲس مُستقل طور یُس زَن تُہُنٛد کلام ٲسۍ گٮ۪وان تہٕ تُہٕنٛزنٕے محفلن منٛز؟ آ، سُہ اوس عبدالکریم لون، علی محمد آکاش اوس گۄڈٕ یِمن وۄستاد، پَتہٕ کوٚر اَسہِ کھڑا، یہِ ہسا یہِ عبدالکریم۔ اچھا، ییٚلہِ علی محمد آکاش ییٚمہِ ساتہٕ اوس سُہ تہِ، باقٕے لیڈر، لیڈر، سُہ تہِ اوس گٮ۪وان۔ سُہ تہِ اوس گٮ۪وان۔ سُہ تہِ اوس گٮ۪وان۔ پَتہٕ ییٚلہِ سُہ تٔمۍ سُہ سیاستَس منٛز آ، پَتہٕ چھُ وۄنۍ عبدالکریٖمَس، یِمَن ووت 73 پٮ۪ٹھ مےٚ نِش برابر کنٹِنیوٗ۔ عبدالکریم صٲب، تُہۍ چھِو گُلزار صٲبُن کلام گٮ۪وان۔ یِہنٛدٮ۪ن محفلن منٛز۔ اہن حظ۔ یا کُنہِ وِزِ چھُ کُنُے زوٚن تہِ آسہِ تہٕ تَمہِ ساتہٕ چھُو دَپان، ؤلِو سا آز کَرو راتھ۔ اہن حظ۔ یا کُنہِ وِزِ چھُ کانٛہہ بُزرگ یِوان، تِمن سۭتۍ چھُو تُہۍ، تِہنٛزِ حٲضری منٛز چھُو تُہۍ یہِ گٮ۪وان۔ اہن حظ۔ تہٕ تۄہہِ چھا پَنُن لُطُف یِوان؟ تۄہہِ ما آسہِ زیٖرٕ بَمَس منٛز اَکھ گژھان فرق کہِ یِہنٛدِس گٮ۪ونَس؟ نہ حظ، ویسے تۄہہِ رَزِ منٛز یِوان یِہُنٛد کلام؟ یُس تہِ گُلزار صٲبُن کلام چھُ، سُہ چھُ رَوان پَکان اَسہِ سازَس منٛز۔ اچھا۔ یعنی تۄہہِ تہٕ چھُو کُنہِ وِزِ ڈِفکَلٹی چھِنہٕ یِوان کُنہِ تہِ جایہِ اَتھ۔ اچھا۔ اہن حظ۔ تہٕ کوتاہ کال ووتوٕ تۄہہِ یِہُنٛد کلام گٮ۪وان؟ مٲنۍ تو تُہۍ 73 پٮ۪ٹھ۔ تہٕ کانٛہہ محفِلہ تِژھ یُس ژےٚ یادگار ٲسی، گُلزار صٲب تہِ ٲسۍ تَتہِ یا بیٚیہِ کانٛہہ بُزرگ ٲسۍ یا یِہِنٛدِ غٲر حٲضری منٛز پیوٚو تَتھ کلامَس تٔمۍ چھِ بَڑٕ داد دِژمٕژ تَتھ محفِلہِ، سُہ ما چھِ اَسہِ؟ داد حظ یِتھ کٔنۍ، چوٗنٛکہِ یُس زَن گٮ۪وُن چھُ اَصلی صوفی شٲعری چھِ۔ اَسہِ حظ ییٚلہِ گٮ۪وان ٲسۍ، اَسہِ اوس نہٕ تلفظ یُس چھُ، یہِ اوس نہٕ اَسہِ سیوٚد گژھان۔ سُہ چھُ اکثر گٮ۪وَن والٮ۪ن۔ تہٕ پَتہٕ حظ کوٚر اَسہِ یِمَن اِزدہ کہِ اَسہِ ؤنۍ تو چھُ کیٛاہ یہِ؟ اگر صوفی شٲعری چھِ، تہٕ یہِ چھِ کیٛاہ؟ تِمَن دۄہَن اوس مےٚ سۭتۍ آکاش علی محمد میٖر۔ تِمَن دۄہَن اوس شاید پارٹی لیڈر تہِ تۄہہِ سۭتۍ۔ آ، محمد سلطان اوس مدوَن، محمد سلطان ڈار۔ اچھا۔ مدوَن روزان۔ یہِ اوس وایان سارنگ۔ یہِ اوس وایان سارنگ۔ مرحوٗم عبدالغفار بٹ اوس ربابہٕ۔ تہٕ بیٛاکھ سارنگ وول اوس مےٚ مرحوٗم غلام حسن پرے۔ اچھا۔ تِمن دۄہن۔ اچھا، غلام حسن واچر۔ غلام حسن واچر۔ پتہٕ حظ کوٚر اَسہِ أمِس، اَسہِ دوٚپُس، یِتھ کٔنۍ اَندِ نہٕ کینٛہہ، نہ گژھو أسۍ یِتھ کٔنۍ فِٹ، تہٕ اگر أسۍ کُنہِ جایہِ رٔٹِکھ، تُہۍ ہے گٮ۪وان چھُو، کم از کم تُہۍ ؤنِو، گٮ۪وُن چھُ گُلزار صٲبُن ووٚنمُت، تہٕ فلٲنۍ لفظ چھُ، یہِ کیٛاہ چھُ؟ أمۍ حظ نی أسۍ یَتھ، مےٚ چھُ پوٗرٕ یاد، ییٚتہِ تُلِن پانٛژَے نفر چھِ أسۍ، تہٕ واتنٲوِن یَتھ پٔتمہِ کوٹھِ۔ ٲس تہٕ سُہ بذٲتی پٔتِم کوٹھٕر تہٕ مگر ٲس سڑکہِ طرفہٕ سُے لوٗکھ۔ اہن حظ۔ بوزان۔ اچھا۔ یِتھ کٔنۍ حظ ماسٹر چھُ، یِتھ کٔنۍ ماسٹر چھُ سکوٗلس منٛز بورڈس پٮ۪ٹھ بچس ہاوان، الف کیٛاہ گوٚو، بے کیٛاہ گوٚو، یِتھَے کٔنۍ حظ چھُ اَسہِ ہاوان صوفی شٲعری کَتہِ آیہِ، تلفظ کیٛاہ گوٚو، مقام کیٛاہ گوٚو، مطلب، یِم صوفی شٲعری منٛز لوٲزمات چھِ، یِم کیٛاہ گٔے، یِتھَے کٔنۍ حظ ہوو۔ تہٕ وُنیُک تامَتھ أمۍ سٕنٛدے دُعا کہِ برکتہٕ آسہِ نہٕ مےٚ آسہِ کم از کم کٔشیٖرِ ہٕنٛدٮ۪ن 75% فقیٖرن گیومُت۔ تہٕ بہٕ آسہٕ نہٕ کُنہِ جایہِ بنٛد گوٚمُت۔ سُہ چھُ صرف گُلزار صٲبنٕے۔ یِہِنٛدِ کلامہٕ، یِم پننہِ کلامٕچ ہٲوو یِمو تۄہہِ وَتھ، یَتھ منٛز چھُ یہِ لفظ، ہُہ لفظ، کِنہٕ اَمہِ سۭتۍ توٚروٕ تۄہہِ فِکرِ باقین ہُنٛد کلام تہِ یُس تُہۍ گٮ۪وان چھُو؟ اہن حظ، قۄدرٔتی۔ سُہ تہِ ووت تۄہہِ سمجھ تَمہِ؟ یِمو ہوو کہِ صوفی شٲعری کیٛاہ گٔے۔ تَتٮ۪تھ آیہِ نہٕ گُلزار صٲبنی یٲژ شٲعری کینٛہہ، تَتٮ۪تھ حظ آیہِ پرٛٮ۪تھ کٲنٛسہِ صوفی شٲعرٕ سٕنٛز شٲعری۔ اچھا، تُہۍ چھِو یِمو بغٲر تہِ یِمن محفلن منٛز، درویش محفلن منٛز اہن حظ، واریاہ۔ گٮ۪وان؟ اہن حظ۔ خاص کر چھُ مےٚ بوٗزمُت، تُہۍ چھِو اکثر تہِ گٮ۪وان ییٚتہِ حظ شالہٕ مٲر۔ تَتہِ تہِ حظ گٮ۪وان۔ تَتہِ تہِ چھِو تُہۍ اہن حظ۔ گٮ۪وان۔ تہٕ تَتہِ ما تُہۍ کُنہِ وِزِ ژۄرتہٕ گژھان تہٕ پَتہٕ چھُو تۄہہِ چوٗنٛکہِ یِہٕنٛز گایڈَنٕس تہٕ تُہۍ چھِو تِم جواب دِتھ پَتہٕ مطمئن تِم کران؟ ویسے پَتہٕ چھُو کانٛہہ تۄہہِ رُکاوان، ہے بابا گرٕ سکوٗل؟ اَجٮ۪ن جایَن حظ چھِ تِتھۍ قٕصہٕ گژھان۔ اَکہِ دۄہ ٲسۍ أسۍ، احد صٲبِ نلکہٕ کھارا اوس درویش ییٚتہِ حظ رٲنۍ وارِ بسان۔ اَسہِ حظ چھِ کالہٕ گٮ۪وان، تِمن دۄہن ٲسۍ وَنان أسۍ، أنٛدرٕ نیٚبرَے بٔسِتھ پانَے، ژٔسِتھ آو یار بہٕ ما زانَے۔ تَتہِ حظ ٲسۍ تٔمِس طٲلب 10-20 آسان۔ یہِ چھُ نعمہٕ صٲبُن کلام۔ مطلب، أسۍ حظ ٲسۍ وَنان، ژٔسِتھ آو یار بہٕ ما زانَے۔ تٔمۍ حظ دوٚپ، تٔمِس حظ دوٚپُکھ، کٔرِو سا گٮ۪وُن بنٛد۔ اَسہِ کوٚر گٮ۪وُن بنٛد، یِمو حظ لوگ پانہٕ ؤنۍ بحث، اَسہِ سۭتۍ ووٚنُکھ نہٕ کینٛہہ۔ ؤنِو سا، ژٔسِتھ آو یار بہٕ ما زانَے چھا کِنہٕ ژھیٚپِتھ آو یار بہٕ ما زانَے؟ یہِ حظ لوٚگ أکِس گنٹَس لگ بگ یِمَن پانہٕ ؤنۍ بحث۔ مۄخصر یِمو کوٚر پانہٕ ؤنۍ حل، دوٚپُکھ، "نہ سا، تُہۍ ؤنِو، ژھیٚپِتھ ہاو یہِ اردُل۔" اَمی دۄہ حظ چھُ گژھُن اَسہِ سۄیہِ بُگ، خبر تۄہہِ آسہِ حقٲنی صٲبُن۔ اَسہِ تہِ حظ کٔر پننہِ جایہِ ٹرٛاے، اَسہِ ووٚن اَتہِ ژھیٚپِتھ ہاو یہِ اردُل ہُہٕنٛدِس وننس پٮ۪ٹھ۔ یِمو نہٕ حظ مونُے نہٕ یہِ ژھیٚپِتھ ہاو یار بہٕ مزان۔ یِمو ووٚن، "نہ، تُہۍ ؤنِو ژٔسِتھ ہاو یار بہٕ مزان۔" تہٕ تَتہِ اوس سید صٲب حقٲنی تِمن دۄہن، خبر تُہۍ زٲنِو نا نہ زٲنِو نا، تہٕ تِمن دۄہن اوس حالے حیات سُے۔ اَسہِ دوٚپ تٔمِس، "یِتھ کٔنۍ حظ چھِ دٔلیٖل۔ أسۍ حظ ٲسۍ راتھ احد صٲبہِ نلکہٕ کھارس، تَتہِ حظ ووٚنُکھ یِتھ کٔنۍ، تُہۍ چھِو وَنان یِتھ کٔنۍ۔ تہٕ وۄنۍ حظ، أسۍ نہ مانو چون تہٕ نہ مانو أسۍ احد صٲبُن۔" دوٚپُن، "اَدٕ تُہۍ کُہُنٛد مٲنِو؟" اَسہِ دوٚپ، "أسۍ حظ کَرو پننہِ جایہِ۔" یہِ ووٚن نہٕ یِمَن اَسہِ، أسۍ کَتہِ کَرو یہِ سَرٕ، أسۍ کیٛاہ وٕچھو۔ پَتہٕ حظ آیہِ أسۍ یور۔ پَتہٕ ووٚن یِمو، دوٚپُکھ، "نہ سا، ژٔسِتھ آو یار، بہٕ ما زانَے چھُ۔" تہٕ یِم، پَتہٕ حظ ووٚن اَسہِ واریاہَن جایَن یہِ بٲتھ، تہٕ اَسہِ گوٚو نہٕ کُنہِ جایہِ رُکاوَٹ، آیہِ نہٕ کُنہِ جایہِ۔ تہٕ لگ بگ، تارِ بغٲر وۄستاد، حالانکہِ مےٚ چھِ پتہ یِمن اوس سیتار تہِ منٛزٕ آسان الوند، یِم ٲسۍ منٛزٕ ضربہ ضربہ تَتھ دِوان، رباب تہِ۔ اہن حظ۔ تہٕ تارِ منٛز چھِو تُہۍ پانَے پانَس وۄستاد وَنان یا اوسا چھُو تَتھ وۄستاد؟ اَصلی یہِ لفظ شٲعری ہیٚچھِنۍ، گٮ۪وُن کَتھ چھِ وَنان، تہِ ہیٚچھُن، تہِ چھُو تۄہہِ یِمنٕے۔ اہن حظ، تہِ چھُ أمۍ سُنٛدُے سورُے۔ أمِس گٔے دُعا کہِ برکتہٕ بنٛد نہٕ گژھان کُنہِ جایہِ۔ اَدٕ حظ، گُلزار صٲب، تہٕ اَسہِ کَرِ واریاہ۔ ییٚمہِ برٛونٛہہ چھُ تۄہہِ سۭتۍ کَتھ کرنُک موقعہٕ آمُت ریڈیو پٮ۪ٹھ، ٹیلی وِجنہٕ پٮ۪ٹھ، تہٕ آز چھِ یہِ غٲر رسمی محفل، یَتھ منٛز ہٮ۪کو أسۍ تِم کَتھٕ تہِ کٔرِتھ، یِم نہٕ ریڈیو پٮ۪ٹھ ہٮ۪کو کٔرِتھ یا ٹیلی وِجنہٕ پٮ۪ٹھ ہٮ۪کو کٔرِتھ۔ ذٲتی طور چھُس بہٕ محسوٗس کران، یِم آسَن بیٚیہِ لوٗکھ تہِ محسوٗس کران کہِ یُس کٲشرِ صوٗفی شٲعری ہُنٛد یہِ سفر چھُ، یہِ چھُ واریاہ طویٖل سفر، تہٕ کٲشرِ شٲعری ہُنٛد آغاز چھُ صوٗفی شٲعری سۭتی گوٚمُت۔ سٲنۍ گۄڈٕنِچ وِز شٲعر چھِ لل دٮ۪د۔ تہٕ خیال چھُ یِوان کرنہٕ کہِ لل دٮ۪دِ برابر چھُنہٕ وُنہِ کٔشیٖرِ منٛز بیٛاکھ تیُتھ شٲعر پٲدٕ گوٚمُت کِہیٖنۍ۔ سُہ ٲس 650 ؤری برٛونٛہہ۔ تَس پتہٕ تہِ آیہِ ییٚتہِ واریاہ صوٗفی شٲعر، یِمن منٛز بڑٕ ناودار صوٗفی شٲعر چھُ رحمان ڈار چھُ، شمس فقیٖر چھُ، نعمہٕ صٲب چھُ، سۄچھ کرٛال چھُ، یہِ حظ یہِ وازٕ محموٗد چھُ، اسد پرے چھُ، یا احد زرگر چھُ۔ بٹوٲرۍ صٲب چھُ۔ بٹوٲرۍ صٲب چھُ، واریاہ ناو یِم بڑٕ سٮ۪ٹھاہ تھدِ شہرتٕکۍ شٲعر چھِ۔ یِمو ساروٕے صوٗفی شٲعرو چھِ تصوفٕکۍ مُختٔلِف اسرار، مُختٔلِف انہار پننہِ شٲعری اندر وۄپھنٲومٕتۍ۔ تَمہِ پتہٕ چھا تۄہہِ باسان کہِ کینٛہہ کتھٕ آسہٕ یِمن صوٗفی شٲعرن وننَے روزمژٕ، یِم تۄہہِ ونیو، یا یِمن ہٕنٛز تۄہہِ وننٕچ ضروٗرت باسیو؟ کِنہٕ تُہۍ چھِو تِمے کتھٕ ونان، یا أزِکۍ صوٗفی شٲعر چھِ تِمے کتھٕ ونان بدل عنوان؟ اتھ یہِ تشفی کیازِ چھُنہٕ گژھان؟ مطلب، اگر وُنیُک تامتھ لل دٮ۪دِ پٮ۪ٹھ احد زرگرس تامتھ ہتہٕ بٔدۍ بٔڑۍ بٔڑۍ صوٗفی شٲعر اَسہِ پٲدٕ گٔے، تِمن ٲسا کانٛہہ کتھ سُہ روٗزمٕژ یُس قٲبلِ تشفی ٲس، یُس ونٕنۍ ٲس، مطلب، تۄہہِ ییٚمہِ ساتہٕ صوٗفی شٲعر کوٚر، تۄہہِ تہِ باسیو کیٛاہ تام وننٕچ ضروٗرت؟ یِم چھا تِمے کتھٕ بیٚیہِ یِوان وننہٕ؟ أزِکۍ صوٗفی شٲعر چھا بیٚیہِ تِمے کتھٕ وننہٕ یِوان کِنہٕ کینٛہہ نوٚو چھُ ونان؟ بہٕ کرٕ یِتھ پٲٹھۍ تۄہہِ عرض حضرات، یُس یہِ صوٗفی شٲعری چھےٚ، اہن حظ۔ اتھ کُنہِ اندا چھُنہٕ کینٛہہ۔ اکھ چیٖزا اکھ ونو بہٕ تۄہہِ، ییٚمہِ وقتہٕ مےٚ شٲعری شروٗع کٔر، از طرفِ خۄدا گوٚو الہامٕے یہِ پٲدٕ۔ بہٕ چھُس گژھان مٲدان اَکہِ دۄہ، چھُس بِہِتھ۔ بہٕ چھُس سونٛچان کہِ ییٚتہِ چھُ تمام کھیتن ہٕنٛز کھیتہٕ، چکن ہٕنٛز چک، کٲشرِس منٛز وَنہٕ بہٕ تۄہہِ، چکن ہٕنٛز چک، یا مطلب بٔڑٮ۪ن مُلکن ہٕنٛدۍ مُلک وٲیِتھ مۄکلٲومٕتۍ یِم صوٗفی شٲعرو۔ ییٚتہِ نہ سا چھَنہٕ بیرٕ تہِ کُنہِ۔ مطلب، بیرِ سُنٛد تہِ نہ سا چھُنہٕ کانٛہہ، یہِ چھُ مےٚ پَنُن ذہن اَمہِ ساتہٕ لَمان اَتھ کُن۔ بہٕ درٛاس، مےٚ یہِ کوٚر شروٗع تہٕ کوٚرُم کَتھ پٮ۪ٹھ؟ یہِ چھُ اَکھ واقعہ اَکھ۔ یہِ چھُ یوٗتاہ ووٚنمُت یِمو، ییٚتہِ نَے چھُنہٕ روٗدمُتُے کینٛہہ۔ مےٚ ٲس تَمہِ ساتہٕ سۄے نظر۔ ییٚتہِ نَے چھُنہٕ روٗدمُتُے کینٛہہ۔ بٔے چھُ وَنہٕ تہٕ وَنہٕ کیٛاہ وۄنۍ؟ اَتھ حالَس منٛز تہِ روٗدُس بہٕ واریاہَس ٹایمَس۔ پَتہٕ ہوو مےٚ رۄب الکایناتَن سُہ اَنٛد، ییٚمہِ اَنٛدٕ یَوٕچ دٔلیٖل وَنو بہٕ تۄہہِ کٔرِتھ۔ یہِ چھُنہٕ کینٛہہ، خۄدا دِیِن نجات، تھَکُن وَکُن چھُنہٕ یہِ کینٛہہ۔ ییٚتہِ ٹنٛگہٕ مرگہِ چھُ یَوٕ لوٚگمُت گٮ۪وُن۔ ٹنٛگہٕ مرگہِ۔ اَتہِ چھُ اوسمُت سون اَکھ نفر، سُہ گٮ۪وَن وول نا، تھوڑا سا، بہٕ زانہٕ نہٕ وُنہِ سُہ کینٛہہ، البتہ یہِ کِتاب چھِ تٔمۍ مےٚ نِشہِ، سیٖرِ اسرار چھُ تٔمۍ مےٚ نِشہِ نیوٗمُت۔ یہِ چھِ فقیٖرن ہٕنٛز پتہٕ نظر، کیٛاہ ونان، کِتھ پٲٹھۍ ونان تِم، یہِ چھا سۄے کتھ یا کہِ یہِ چھا بیٛاکھ کتھ، سُہ چھُنہٕ، تتھ ہٮ۪کہٕ نہٕ بہٕ فٲصلہٕ کٔرِتھ کینٛہہ۔ تہٕ أمِس دوٚپ أمِس بچس، دوٚپنس، یہِ سا ژٕ جماعت ہٮ۪تھ، یہِ چھُ اوترٕ اوترٕے ذلیٖل، تقریٖباً آسن گوٚمُت 10، 15، 20 دۄہ۔ یہِ چھُ اوترٕے اوترٕے ذلیٖل تہٕ دپان چھُس، ہے، ژٕ کر سا کٲم، ول سا، ژٕ گٮ۪و سا۔ أمۍ بچن کوٚڑ یِہوٚے سیٖرِ اسرار۔ سُہ چھُ وُنہِ، مطلب، ہیٚچھنہٕ کِسٕے بازرس منٛز۔ أمۍ کوٚڑ یِہوٚے تہٕ ہیوٚتُن یِہوٚے وَنُن۔ ہُمۍ ووٚننس فقیٖرن، دوٚپنس، وَن سا، یہِ کیٛاہ چھُے اَتھس کٮ۪تھ؟ فقیٖر تہِ چھُنہٕ مےٚ یوٗت کینٛہہ، گٮ۪وَن وول تہِ چھُنہٕ مےٚ یوٗت کینٛہہ، وَنان چھُ مےٚ سُہ تَمہِ محفِلہِ ہٕنٛدۍ نفر۔ دوٚپنس، یارٕ، یہِ چھُ سیٖرِ اسرار۔ دوٚپنس، یہِ وَن سا، یہِ کیٛاہ چھا نوٚو کِنہٕ یہِ چھُ پرٛون؟ ہُمۍ دوٚپنس، یہِ ہسا چھُ نوٚو شٲعر حٲجنہٕ گُلزار حاجنی۔ یہِ چھُ تٔمۍ سُنٛدُے کلام۔ فقیٖر ووٚتھُس، کٔرۍتو یہِ بنٛد، یہِ چھَنہٕ اَسہِ بوزنٕچ ضروٗرت کینٛہہ، أسۍ چھِنہٕ نوٚو بوزان کینٛہہ۔ دیٖتو آلوا تُہۍ بٹوٲرۍ صٲبُن، احمد صٲبُن ؤنۍتو کینٛژھا۔ ہُمو دوٚپہس، اَصٕل۔ سُہ چھُ چالاک سُہ بچہٕ۔ أمۍ کٔر کٲم، نیوٗ أمۍ احمد صٲبُن بٲتھ ووٚن أمۍ، مگر کِتاب تھٲوٕن یورٕ کھۄہرِ کنہِ۔ اَتہِ چھُ أمِس یہِ کران شروٗع، کیٛاہ گوٚو کلمہٕ، کیٛاہ گوٚو رام رام، یادم وِسی یاد ازام۔ بیوٗٹھُم نہٕ زانٛہہ تہٕ صُبحس شام، یادم وِسی یاد ازام۔ ییٚلہِ یہِ پکان پکان گوٚو اَتھ وَنان وَنان، اینڈس پٮ۪ٹھ ووت وۄنۍ، ووٚن دِتھ ووٚن گُلزارن، ژٕ بوز۔ نٔنۍ پٲٹھۍ مےٚ نِش دردُک سوز، پرٛٮ۪تھ آغازس بٕے چھُس انجام۔ یادم وِسی یاد ازام۔ فقیٖر چھُ وۄتھان تہٕ رٹان چھُ أمِس نالہٕ مَتہِ، دَپان چھُس، وَن سا، یہِ کیٛاہ؟ دوٚپنَس، یہِ چھُ تۄہہِ کَریو نا اعتراض، یِم ؤنِو، وۄنۍ دوٚپ اَسہِ توتہِ وٕچھو نموٗنہٕ خٲطرٕ کیٛاہ گوٚو۔ اچھا۔ اَمے چھُ وَنان اورٕ فقیٖر جواب، یہِ چھُنہٕ مےٚ تھی بنیومُت کہِ خۄدا وَننٲیِن اَپُز کینٛہہ۔ فقیٖر چھُ أمِس وَنان، دَپان چھُس، یارا، بہٕ وَنَے کَتھ ژےٚ، یُس یہِ نِشاندِہی چھے، یہِ نِشاندِہی، مےٚ نہ سا چھَنہٕ یہِ کٲنٛسہِ صوٗفی شٲعرَس نِش لٔبمٕژٕے۔ پَتہٕ ووٚن مےٚ تٔمِس، مےٚ گژھِ نہٕ ژےٚ تکبُر کینٛہہ۔ مےٚ چھُنہٕ کھوٚتمُتُے زانٛہہ، نہ کھسہِ زانٛہہ یہِ۔ وۄنۍ ہسا گوٚو یہِ کَتھ، یِتھَے پٲٹھۍ لَگہِ اَتھ کَہوٕٹ۔ لَگہِ اَتھ کَہوٕٹ۔ پَتہٕ ییٚمہِ ساتہٕ یہِ بازرَس منٛز وٕنکیٚنَس چَلان چھُ، وۄنۍ چھُ یہِ بوزَن والٮ۪ن ہُنٛد پَتہٕ، مطلب، نظریہ، تِم کُس فٲصلہٕ نِن اَتھ۔ تٔمۍ نیوٗ پَتہٕ فٲصلہٕ یِہوٚے یوت، راتَس بوزناو سا ژٕ مےٚ یی، باقٕے مہ سا وَنٕے کینٛہہ۔ ییٚمہِ ساتہٕ کِتاب چھِ پٮ۪وان بازر، یہِ چھِ پَتہٕ بَنان عوامٕچ پرٛاپرٹی۔ چھَنا؟ اَتھ چھُ عوامٕچ۔ حق، سُہ کِتھ پٲٹھۍ کَرِ پیش، سُہ کِتھ کیٛاہ کَرِ تہٕ کیٛاہ کَرِ۔ مگر اَکھ اَہَم کَتھ چھِ، یَتھ کُن یہِ حظ یہِ تُہٕنٛز راے یَژھو أسۍ زانٕنۍ۔ شٲعری منٛز چھِ، تُہۍ چھِو چوٗنٛکہِ پانہٕ شٲعر تہِ تہٕ صوٗفی تہِ۔ اَتھ شٲعری ییٚمہِ ساتہٕ اِنسان چھُ کَران، اَمہِ ساتہٕ چھِ دۄیو مرحلو مٔنٛزۍ گُزران۔ اَکھ گوٚو ذہنُک مرحلہٕ، خیالُک مرحلہٕ، سونٛچنُک مرحلہٕ، تہٕ بیٛاکھ گوٚو پَتہٕ لفظ گَرنُک مرحلہٕ، لفظ ورتاونُک۔ تُہۍ ییٚمہِ ساتہٕ شٲعری ہٕنٛدِ عملہِ مٔنٛزۍ گُزران چھِو، تَمہِ وِزِ چھا تۄہہِ نِش لفظس کانٛہہ اہمیت روزان، کِنہٕ لفظ چھُنہٕ تۄہہِ نِش بِلکُلٕے کِہیٖنۍ اہمیت؟ اَتھ کَرٕ بہٕ رَژھِ ہنا وضاحت۔ مثلاً، یُس تۄہہِ وۄنۍ شعر کوٚروٕ کوٹ، یہِ چھُ وحدت الوجوٗد کہِ اَکہِ نظریہٕچ ترجمٲنی۔ یہِ وحدت الوجوٗدُک نظریہ آمُت چھُ بِلکُل اَولہٕ پٮ۪ٹھٕ کٲشرِ شٲعری اَندَر گژھنہٕ۔ تہٕ مگر ییٚمہِ ساتہٕ تۄہہِ اَتھ لفظن ہٕنٛز اَکھ تِژھ اُتار چڑھاو تہٕ تِژھ اَکھ نٔو نہج دِژوٕ، یہِ باسے نٔو کَتھ تہٕ بَڑٕ میٖٹھ کَتھ۔ مےٚ چھُ باسان، شٲعری اَندَر چھُ لفظس پَنٕنۍ زبردست اہمیت۔ یہِ چھُ سانیو نقادو تہِ ووٚنمُت۔ تُہۍ ذٲتی طور چھُوا لفظ پانہٕ لفظس پٮ۪ٹھ غور فِکر کران ییٚمہِ ساتہٕ تُہۍ شعر چھِو یِوان، کِنہٕ لفظ چھُ اورَے یِوان؟ لفظ چھُ اورَے یِوان۔ ییٚلہِ چھِ گۄڈٕ گٔنٛگراے گژھان پٲدٕ۔ ہنٛگتہٕ منٛگ چھُ سوز ہیوٗ گژھان پٲدٕ۔ تہِ ووٚن مےٚ تۄہہِ سٹیشن منٛز تہِ، کۭتیٛاہ اُستاد چھِ تِم، یِم دَپان، ییٚتہِ ہسا شعر آو، أسۍ چھِ پٮ۪وان ؤسِتھ، أسۍ چھِ گژھان بے ہوش۔ تیٚلہِ کیٛاہ روٗد تَس یاد؟ پَتہٕ گوٚو شعرٕ پٲر کرنٕچ طریٖقہٕ۔ شعرٕ پٲر کرنٕچ طریٖقہٕ۔ سُہ چھُ محمد سلطانس پتہ کہِ لفظ اوسا پٮ۪وان اَسہِ ژَٹُن یا واٹُن؟ یہِ اوس آسان گٔرِتھ۔ یہِ اوس آسان گٔرِتھ۔ تَوَے چھُ وٕنکیٚنَس تہِ زیٚوِ پٮ۪ٹھ مےٚ کانٛہہ شعرا تہِ فوراً نیران پھٹوفٹ۔ اگر اَتھ کینٛہہ درستی آسہِ ہے کٔرمٕژ، تَمہِ ساتہٕ اَکھ لفظ آسہِ ہے ووٚنمُت، بیٛاکھ لفظ یورٕ بَرہوس، تیٚلہِ پَکہِ ہے نہٕ یِتھ پٲٹھۍ زٮ۪و کینٛہہ، یِتھ پٲٹھۍ پَکان چھِ۔ اچھا، یِتھ پٲٹھۍ تۄہہِ تصوفَس منٛز روٗدوٕ پیٖر مُستہٕ صٲب، یہِ حظ یہِ روٗدوٕ اَکھ روحٲنی تربیت تۄہہِ۔ شٲعری ہُنٛد یہِ فن یُس چھُ، مثلاً، تۄہہِ چھُ تُہٕنٛدِس کِتاب ییٚلہِ بہٕ پَران چھُس، یَتھ منٛز چھُ ردیٖف تہِ، یَتھ منٛز چھُ کٲفی تہِ، یَتھ منٛز چھُ بحر تہِ واریاہَس حدس تامَتھ وزن تہِ۔ تہٕ یہِ چھُوا تۄہہِ درسن ہیوٚچھمُت کٲنٛسہِ نِش، کِنہٕ یہِ چھُ تۄہہِ پرٛانٮ۪ن شٲعرن ہُنٛد کلام پرنہٕ سۭتۍ پانَے آمُت ذہنَس اندر، کِنہٕ یہِ چھُ ہنٛگہٕ منٛگَے؟ یہِ چھُ ہنٛگہٕ منٛگَے سپدان۔ مےٚ چھُنہٕ کٲنٛسہِ ہُنٛد، یہِ چھُنہٕ مےٚ اصلٕے روٗدمُت۔ حتیٰ کہِ ییٚتٮ۪تھ زَن پروفیسر صٲبن باقٲعدٕ پٲٹھۍ مےٚ بارہا لٹہِ آسہِ ووٚنمُت، "ژٕ کوٚت چھُکھ گژھان درُستی کرنہِ؟" مےٚ دوٚپ، "بہٕ نہ حظ چھُس گژھان کُنے۔" اگر زن تۄہہِ بہٕ پنُن ردیٖف کیٛاہ حظ گوٚو، قٲفیہِ کیٛاہ گوٚو، تُہۍ ہیٚکوا ؤنِتھ؟ نہ، تہِ ہٮ۪کو نہٕ بہٕ سہل سہل ؤنِتھٕے بہٕ۔ مگر یہِ ردیٖف تہٕ قافیہِ ہٮ۪کو نہٕ أسۍ ؤنِتھ، سُہ گوٚو فاعلُن، فاعلُن، مفاعلُن، فاعلُن، فاعلا کیٛاہ تام، سُہ گوٚو علمہِ والٮ۪ن۔ اچھا۔ آسہِ نہٕ، مےٚ چھُ پوٚرمُت کُل پٲنٛژمہِ جمٲژ تٲنِتھ۔ مےٚ کیٛاہ چھُ تہِ پتہ، تہِ کیٛاہ گوٚو؟ مگر حقیٖقت چھِ یہِ کہِ تُہٕنٛدِس یَتھ کلامَس منٛز چھُ اکثر جایَن ردیٖف قٲفیہِ بالکل۔ تہٕ مگر تُہۍ چھِو دَپان یَپٲرۍ مےٚ چھَنہٕ ردیٖف۔ مےٚ چھَنہٕ یہِ دردِ سرٕے چھَنہٕ مےٚ ہیٚژمٕژ۔ اچھا، تصوف کِس کَتھ سِلسِلَس سۭتۍ چھِو تُہۍ وابستہٕ؟ مثلاً کیٛاہ تصوف؟ مطلب، صوفی سِلسِلہٕ چھِ واریاہ، سہروردی سِلسِلہٕ چھِ، آ، چشتی سِلسِلہٕ چھِ۔ ؤنِو تُہۍ، یہِ چھِ یِمو سِلسِلو منٛز کَتھ ہِوِس سِلسِلَس سۭتۍ چھِو تُہۍ وابستہٕ؟ حضرت جناب رسول پاک صلی اللہ علیہ وآلہ وسلم سٕنٛدِ، تِہنٛدِ تشریف نِنہٕ پتہٕ چھِ مےٚ نِش 32ہِم جاے سلسلے، یہِ ہسا یہِ چشتیٕچ۔ اچھا۔ 34ہِم جاے مےٚ نِش سلسلے سہروردی۔ یِم زٕ چیٖز، یِم زٕ سلسلہٕ چھِ اَسہِ سیوٚد سیوٚد پکان۔ یِتھ پٲٹھۍ زَن مےٚ تۄہہِ عرض داشت کوٚر سٹیشنہِ منٛز تہِ، یہِ حضرت جمال الدین صٲب بخاری، جمال الدین صٲب یور آے، تِمن نِش ٲسۍ زٕ سلسلہٕ مُکمل۔ تِمو واتنٲے تِم حضرت سلطان عارفیٖنن تٲنِتھ۔ حضرت سلطان عارفیٖن سٕنٛدِ، تِہنٛدِ دربارٕ منٛز درٛاو پتہٕ پکان تہٕ وٲتۍ میٖر بابا حٲدر تُلمُلی۔ چھِ تِہُنٛد خاص اکھ، مطلب، طٲلب تِہُنٛد، خلیفہ اکھ تِہُنٛد۔ پتہٕ پکان تِمن اوس نہٕ پانس ما اوس میٖر صٲبس بچہِ وچہِ کِہیٖنۍ۔ تِمو اوٚن پتہٕ حولہٕ مرزا کمال صٲبنیو منٛزٕ منٛگتہٕ۔ تس کٔرٕکھ پنٕنۍ وراثت پراثت سٲرٕے، اتھ چھِ وراثت سٲرٕے الاٹ۔ اہن حظ۔ تہٕ سوال چھُ، پتہٕ روٗد تتھ یہِ لٲگِتھ۔ یہِ کٔمۍ تھوٚو؟ کٔرِو۔ تہٕ تتہِ یہِ کٔمۍ تھوٚو اتھ بنٛد؟ نہ، چلو، وۄنۍ کیٛاہ۔ اچھا، پتہٕ روٗد پکان پکان، چھُ پکان یہِ سلسلہٕ تہٕ ووت یُس مُسفِر صٲب تُلمُل گٔیو، رحمتہ اللہ علیہ، تِم ٲسۍ ٲٹھِم پیٖر تس بچہٕ سٕنٛز، یُس میٖر بابا حٲدرو ہُتہِ منٛگتہٕ اوس اوٚنمُت۔ تِمن نِش درٛاو پتہٕ ووت اسہِ نِش یِم زٕ سلسلہٕ، سلسلے سہروردی تہِ، سلسلے چشتی۔ اچھا۔ تہٕ یُس یہِ صوفی شٲعری ہُنٛد یہِ سلسلہٕ چھُ آسان، اتھ چھِ پتہٕ سلسلو پتہٕ بیٛاکھ باگنے، مثلاً کینٛہہ نظریات چھِ، کینٛہہ سکوٗل چھِ، مثلاً وحدت الشہوٗدی سکوٗل چھُ، وحدت الوجوٗدی سکوٗل چھُ، اتحادی سکوٗل چھُ، اظہاری سکوٗل چھُ۔ تُہۍ کمہِ نظریہٕکۍ چھِو قٲیِل؟ وحدت الوجوٗدی چھِوا تُہۍ، وحدت الشہوٗدی چھِوا تُہۍ، کِنہٕ تُہۍ چھِو بدل؟ وحدت الوجوٗدی۔ اچھا۔ قٲیِل، وحدت الوجوٗدٕکۍ قٲیِل۔ کینٛہہ لُکھ چھِ وَنان، یُس یہِ وحدت الوجوٗدُک فلسفہٕ چھُ، یہِ ہسا چھُ اِسلامَس نِش واریاہ دوٗران۔ کینٛہہ واریاہ بَجہِ بَجہِ کِتابہٕ چھِ اَتھ پٮ۪ٹھ لیکھنہٕ آمژٕ۔ تلبیٖسِ ابلیٖس چھِ اَکھ بٔڑ بارٕ کِتاب۔ تِم چھِ دَپان چھِ، ہے، یُس سا یہِ چھُ، ییٚمہِ سۭتۍ چھُنہٕ یِتھ پٲٹھۍ وحدت الشہوٗدَس مُتعلِق چھُ تِمو ووٚنمُت، یہِ ہسا چھُ واریاہ حدس تام اِسلٲمی نظریہ۔ تِم چھِ وَنان، یہِ نظریہ نہ سا چھُنہٕ تیُتھ کینٛہہ اِسلٲمی کینٛہہ، یہِ ہسا چھُ اِسلامَس اَندَر رَکھنہٕ پٲدٕ کَران۔ تُہُنٛد کیٛاہ چھُ اَتھ سِلسِلَس منٛز ذٲتی رَاے؟ نہ، تُہۍ دِیِو یِمَن سۭتۍ کَتھ کَرو، تۄہہِ پرٛژھو پَتہٕ۔ نہ، تُہۍ ؤنِو پَتہٕ۔ یہِ چھُ یِمَن، اَصلی چھِ یِمَن سۭتۍ اَسہِ کَتھ کَرٕنۍ۔ بہٕ وَنہٕ تۄہہِ۔ وحدت الشہوٗد یُس چھُ، تَمہِ نِش چھُ سٹارٹ گژھان شریعت۔ مطلب، بہٕ وَنہٕ شریعت۔ اہن حظ، ہما از اوس۔ آ، شریعت۔ شریعت چھُ پکان، ییٚتہِ تۄہہِ نہٕ گۄڈٕ ابتدا چھُ گۄڈٕ مجازٕے۔ عشق چھُ گۄڈٕنٮ۪تھ عشقِ مجازٕے۔ مگر عشقِ مجازٕے، صوٗفی چھِ تٔسۍ وَنان، ییٚمۍ عشقِ مجاز کرٛاس آسہِ کوٚرمُت تہٕ عشقِ حقیٖقیَس منٛز آسہِ ووتمُت۔ وحدت الوجوٗد گوٚو سُے، گوٚو نا؟ وحدت الشہوٗد گوٚو وۄنۍ۔ نہ حظ، یُس وحدت الشہوٗدَس پٮ۪ٹھ چھُ، سُہ چھُنہٕ ہُتھ وَنان وحدت عشقِ مجاز کینٛہہ، سُہ چھُ تَتھ تہِ وَنان عشقِ حقیٖقی۔ بہٕ چھُس وَنان یہِ کَتھ، یُس بہٕ مِثال وَنان، طریٖقت کیٛاہ گوٚو، شریعت کیٛاہ گوٚو؟ شریعت چھُ گۄڈٕنِچ کَتھ، چھا کِنہٕ نہ؟ پَتہٕ گوٚو اَتھ منٛز چھِ تِم کَتھٕ تہِ حقیٖقتاً یِم نہٕ اظہار ہٮ۪کَن گٔژھتھٕے۔ پَتہٕ چھُ منصوٗرَس کیٛاہ گوٚو؟ نَتہٕ کیٛاہ وَنیو تٔمۍ؟ تٔمۍ تہِ وَنیو قاتی قاتی و قاتی ہو احوینی۔ بیٚیہِ کیٛاہ وَنیو تٔمۍ؟ گویا کہِ بہٕ، گویا کہِ بہٕ۔ ہاں؟ بِلکُل۔ آ، بہٕ چھُس سُے۔ تہٕ وۄنۍ کٔرِو تُہۍ تحقیٖق، بہٕ چھُسا سُہ کِنہٕ نہٕ؟ ییٚمِس نہٕ سُہ تحقیٖق گوٚو، سُہ دِیہِ نہٕ حُکمِ کُفر، اَدٕ کیٛاہ کَرِ؟ ییٚمِس سُہ تحقیٖق گوٚو، تیٚلہِ چھُ منصوٗر تہِ صحیح۔ تَمیُک مطلب گوٚو، یُس یہِ صوٗفی شٲعری ہُنٛد یا صوٗفی تصوفُک سلسلہٕ چھُ، یہِ چھُ اسرٲریتُک سلسلہٕ۔ آ، یہِ چھُ سیٖرُک، سیٖرُک۔ یِتھ پٲٹھۍ تُہٕنٛز کِتاب تہِ چھُ ناو سیٖرِ اسرار۔ یہِ چھُنہٕ، یہِ ہسا یہِ عیان سلسلہٕ کینٛہہ۔ یہِ چھُ سِرن ہُنٛد سلسلہٕ۔ اچھا، یِم سِر یِم چھِ، ییٚمہِ ساتہٕ تُہۍ کِتاب چھِو لیکھان، شٲعری چھِو کران، تۄہہِ ما چھُ باسان، ییٚمہِ ساتہٕ مےٚ نِش وٲژ کِتاب، بہٕ کَرٕ یَتھ کوٗشِش معنی کَڑنٕچ کینٛہہ، تۄہہِ ما چھُ باسان سِر پیٚیہِ در بازار، یِم ترٛٲیِو تُہۍ؟ نہ، یہِ چھُ ؤلِتھ۔ یہِ پیٚیہِ نہٕ در بازار کینٛہہ، یہِ چھُ ؤلِتھ۔ تُہۍ چھِو نا گژھان کہِ یُس تۄہہِ اَتھ بوزِ بوزَن وول۔ رَسہِ رَسہِ، رَسہٕ رَسہٕ سٲری سِرِ مےٚ سنبھٲلۍ، معنیت بوزِ بوزن وول، وُچھ تہٕ وحدٲنیت مے گٔے نٲلۍ، معنیت بوزن بوزن وٲلۍ۔ عرشہِ کنہِ میٖم چھُم فرشس دال، تتھ منٛز بُتہٕ ہتھ زانن کھال۔ ہاے چھُم اتہٕ گتھ تورٕچ ڈٲلۍ، معنیت بوزن بوزن وٲلۍ۔ بِلکُل، یہِ چھُ صحیح۔ مطلب، تُہٕنٛدۍ کِنۍ چھِ بوزن وٲلۍ تہٕ زانن وٲلۍ تِم، یِم امہِ وتہِ ہٕنٛدۍ وتہٕ گتھ چھِ، آ۔ أسۍ چھِنہٕ امہِ، یا اکثر لُکھ چھِنہٕ امہِ، سٮ۪ٹھاہ کم لُکھ چھِ امہِ وتہِ ہٕنٛدۍ وتہٕ گتھ۔ مگر تِمن لُکن تہِ چھُ یہِ حق، تِم پرن یہِ کِتاب، تُہۍ چھِو دپان پٔرِو۔ تیٚلہِ چھِ تِم وقت ضایع کران۔ وقت چھِ ضایع توٚتَتھ تام کران، یوٚتَتھ تام نہٕ تِمن رہبری اَمِچ آسہِ۔ ییٚلہِ یِمن تَمِچ رہبری آسہِ، اوٚتَتھ واتناوَن وول آسٮ۪کھ کانٛہہ، تِمن لگہِ پانے پتہ چھُ کیٛاہ۔ تِمن یی سرور ہیوٗ، نتہٕ چھِ تِم وقتٕے ضایع کران۔ وٕچھ حظ، کینٛہہ چیٖز چھِ، یہِ چھُ، بہٕ اوسُس یَتھ کِتابہِ منٛز وۄنۍ پَران، یہِ چھِ مےٚ برونٛہہ تہِ پٔرمٕژ، حٲجنی صٲبٕنۍ چِٹھۍ، یُس تۄہہِ یِمو چھُ، یُس تۄہہِ پیش لفظ چھُ لیوٗکھمُت۔ اَتھ منٛز چھِ یِمو بَڑٕ اَہَم کَتھ اَکھ لیٖچھمٕژ۔ اِنسانَس چھِ آسان حواس۔ حواس، آ۔ مطلب، سُہ چھُ وٕچھان أچھو سۭتۍ، بوزان کَنو سۭتۍ۔ محسوٗس کران یہِ، یعنی یہِ مَزٕ وٕچھان زیٚوِ سۭتۍ۔ اچھا، یِم حواس، یہِ چھِ ظٲہری حواس۔ ظٲہری طور ہٮ۪کو نہٕ أسۍ وٕچھِتھ، کَنو سۭتۍ وٕچھِتھ۔ نہ، نہ، نہ۔ مگر ییٚمہِ ساتہٕ تُہۍ صوٗفی شٲعری چھِو کران، اکثر صوٗفی، تُہۍ چھِو وَنان، أچھو بوزکھ تہٕ کَن وٕچھان۔ آ، بِلکُل۔ یِژھ کَتھ۔ یہِ چھُ عقلہِ بِلکُل خلاف۔ ہاں؟ تہٕ یُس یہِ اسرٲریت چھِ، یہِ چھُ عین الیقین آسان أمِس صوٗفیَس کِنہٕ یہِ چھُ تصوراتَس منٛز؟ نہ، یہِ چھُ حق الیقین، حق الحق، یہِ چھُ حق الحقٕچ دٔلیٖل۔ نہ چھُ یہِ علم الیقین، نہ چھُ یہِ حق الیقین تہٕ نہ چھُ یہِ عین الیقین۔ تَتہِ چھُ سورُے جمع گژھان بقہسٕے منٛز، بقہٕے گوٚو حق الحق۔ تَتُتھ گژھِ آسُن ووتمُت، تَتی چھَس تِم چشمہٕ بَنان، یِمو سۭتۍ یہِ وٕچھ۔ مطلب چھُ، أچھ کِتھ پٲٹھۍ بوزان، کَن کِتھ پٲٹھۍ وٕچھان۔ یہِ گوٚو ظٲہری حواسن چھُ یہِ برعکس۔ برعکس۔ آ، یہِ چھُ گژھان برعکس۔ اچھا، وۄنۍ چھُ صوٗفۍ چھِ مُختٔلِف مذاہبن سۭتۍ وابستہٕ تھاوان۔ أسۍ تہِ ہٮ۪کو نہٕ یہِ ؤنِتھ کہِ یُس مُسلمان آسہِ، سُے یوت ہسا چھُ صوٗفۍ۔ أسۍ چھِ وٕچھان کہِ یِم مُختٔلِف مذہبن سۭتۍ تعلُق، تَتہِ چھِ تِم بدل بدل ناو، مثلاً ویدانت چھِ أسۍ وَنان، ترکہٕ شاستر چھِ أسۍ وَنان، بدل بدل چھِ أسۍ وَنان، مگر تِمن تہِ چھُ خیالاتن ہُنٛد چھُ یا نظریاتن ہُنٛد چھُ اَتھ اندر ہِشر۔ لل دٮ۪دِ ہٕنٛز شٲعری أسۍ چھِ پَران، سُہ چھَنہٕ اَسہِ باسان شمس فقیٖرنہِ شٲعری نِش مُختٔلِف کینٛہہ، نظریٲتی حِساب۔ اَمہِ حِساب ؤنۍتو تُہۍ مےٚ، یُس یہِ تصوفُک یا سیٖریتُک یا اسرٲریتُک یُس یہِ دُنیا چھُ، یہِ کَتٮ۪تھ چھُ مذہب نِش الگ گژھان یا مذہب نِش تھوٚد وۄتھان؟ یہِ چھُنہٕ مذہب نِش تھوٚد گژھان کینٛہہ، یہِ چھُ صرف نظرِ نِش گژھان الگ تہٕ نظرِ نِش تھوٚد وۄتھان۔ بہٕ وَنو تۄہہِ کَتھ۔ یَوٕ چھُ اوترَے مےٚ نِش اَکھ شخص آو، سِکھ۔ سِکھ چھُ۔ تٔمۍ ووٚن پننٮ۪ن، دوٚپنکھ، "یہِ کینٛژھا تہِ کینٛژھا چھُ محمد۔ یہِ کینٛژھا تہِ کینٛژھا چھُ محمد۔" مگر وۄنۍ کس وَنو یہِ؟ یہِ چھُ پہچان۔ ییٚمہِ ساتہٕ صوٗفیتس منٛز وٕچھو أسۍ، تَمہِ ساتہٕ چھُ یہِ نظرٕے چھِ بدل، یہِ دٔلیٖلٕے چھِ بدل، تِم لفظٕے چھِنہٕ یِم زَن تِمو سۭتۍ اظہار کرنٕکۍ لفظ چھِنہٕ اَتھ کینٛہہ۔ وۄنۍ چھِ یہِ اظہار کرنٕکۍ لفظ، مگر یِتھَے پٲٹھۍ جام ؤلِتھ۔ جام ولنے ہیٚکہِ نہٕ یہِ بازر گٔژھِتھ کینٛہہ، نتہٕ منصوٗر صٲبُن تٔمۍ تہِ وَنیو نہٕ غلط کینٛہہ، تٔمۍ وَنیو پوٚز، تُہۍ وٕچھِو۔ تِمو وٕچھ کٲنٛسہِ۔ لہذا کٔرِتھ گٔے وۄنۍ کَس چھِ ژیٚٹۍ وٕنکیٚنَس پان دارَس کھالُن تہٕ پان نار زالُن؟ لہذا گوٚو اَتٮ۪تھ یہِ کَتھ، اَتٮ۪تھ چھُ وۄنۍ ترٛوومُت یہِ فٲصلہٕ تِمنٕے پٮ۪ٹھ، یِم اَمہِ وَتہِ وَتہٕ گَتھ آسَن۔ لہذا پَزِ مےٚ تی بوزُن، یہِ مےٚ فِکرِ تَرِ۔ یہِ نہٕ مےٚ فِکرِ تَرِ، تہِ پَزِ نہٕ مےٚ بوزُن۔ اچھا، اکھ تاثر چھُ یہِ کہِ یُس صوٗفی ہسا شٲعر چھُ بنان، تس چھِ درویشی کم روزان، سُہ چھُنہٕ درویش روزان تیوٗت کینٛہہ۔ یہِ چھُ اکھ تاثر اکھ، یُس سۄ درویشی یوت آسہِ، تس چھِ أنٛدرٕے روزان درویشی، یُس سۄ صوٗفی شٲعری کرِ، تس چھُ جار دِوان۔ یہِ چھِ کتھ، یہِ کتھ حدس تام چھُ صحیح؟ یہِ چھُ بِلکُل غلط۔ تتھ چھُ وجہ، ییٚلہِ دیگہِ چھِ گرٛکھ یِوان، راوان چھُ پھوٚس، مال چھُ منٛز۔ یہِ چھُ تمیُک پھوٚس۔ مگر چھُ تمہِ کُے جوہر یہِ۔ یہِ ہٮ۪کو نہٕ ؤنِتھ، یہِ ہسا أمِس سۭتۍ چھُیی نہٕ کینٛہہ، مگر توٚمُل چھُ تل، یہِ چھُ پھوٚس نیران نٮ۪بر۔ لوٗکن چھُ لگان پتہ، یتھ دیگہِ منٛز چھُ کیٛاہ تام، سُہ دیگ کیٛاہ گٔیہِ، تہِ زانن زانن یوت۔ اگر کانٛہہ دیگ ڈمبس تہِ آسہِ، یۄس پوٚس تہِ أنٛدرٕے روزِ، سُہ ما آسہِ زیادٕ؟ نہ، تہِ چھُنہٕ بنان۔ تَتھ چھُ نیرِ کُنہِ نتہٕ کُنہِ اَندٕ ہوا۔ پلاو زَن تھاوو أسۍ، تَتھ چھُ گیس نیران نٮ۪بر۔ پلاو زَن چھِ أسۍ پٮ۪ٹھٕ کران دَم، تَمہِ پَتہٕ چھُ گیس نیران نٮ۪بر۔ اچھا، یِمو ترٛٲوتو وۄنۍ یہِ صوٗفی شٲعرن ہُنٛد یہِ سلسلہٕ، یہِ تھاوو أسۍ کلام جٲری۔ پتہٕ چھُ تۄہہِ دٔچھِنۍ کھووٕرۍ أنٛدۍ پٔکۍ، تُہۍ چھِو ریڈیو تہِ بوزان، تُہۍ چھِو ٹی وی تہِ وٕچھان، تُہۍ چھِو پُر مذاق اِنسان، تُہۍ چھِو باقین ہُنٛد کلام تہِ پران، یہِ چھِ مےٚ خبر۔ تہٕ باقٕے شٲعر تہِ چھِ شٲعری کران۔ بیٚیہِ بَڑٕ ناودار بَنیمٕتۍ، بَڑٕ تِہُنٛد کلام یِوان پَرناونہٕ تہِ، لوٗکھ بوزان تہِ، گٮ۪وان تہِ، باقٕے چیٖز تہِ۔ تہٕ تِمَن شٲعرَن مُتعلِق یِم نہٕ صوٗفی چھِ، عام چھِ قٕسمٕکۍ شٲعر، جدیٖد شٲعر ٲسۍ یِم نہٕ عام چھِ، تِمَن چھِ پَنٕنۍ وَتھ، تِمَن ہٮ۪کہٕ نہٕ بہٕ رُکٲوِتھ، تہِ ووٚنمو مےٚ تۄہہِ تَتہِ۔ تِمَن تہِ چھُ سُہ وَتھ اَکھ، پَنٕنۍ وَتھ اَکھ، پَکان چھِ تَمے وَتہِ، یہِ چھِ بیٛاکھ وَتھ اَکھ۔ تُہۍ چھِوا سُہ شٲعری پٔرِتھ محظوٗظ گژھان؟ تُہۍ چھِوا کُنہِ ساتہٕ کانٛہہ مزہ ہیوٗ یِوان؟ مثلاً، أسۍ نِمو أزیُک شٲعر، نِمون أسۍ رحمان راہی۔ یا رحمان راہی ترٛٲوتون تُہۍ أتی، مہجوٗر نیٖوُن تُہۍ، مہجوٗر پٔرِوُن تُہۍ۔ مہجوٗرٕنۍ شٲعری پٔرِتھ چھُوا تۄہہِ مزہ ہیوٗ یِوان؟ بہٕ وَنو تۄہہِ کیٛاہ دٔلیٖل چھِ تَتھ گژھان۔ بہٕ وَنو تۄہہِ یہِ کَتھ تہِ چھُ مےٚ تَتہِ تہِ ووٚنمُت، ییٚتہِ تہِ چھُس وَنان، کَن گژھن آسٕنۍ یہِ بوزنہٕ خٲطرٕ۔ اَتھ چھُ وجہ یہِ کَتھ کہِ أسۍ وٕچھو مہجوٗر صٲب، أسۍ نِمو سُے شعر وٕنکیٚنَس۔ سُہ اوس وَنان اِنقلاب۔ عام ٲسۍ نا وَنان اِنقلاب۔ اِنقلاب ہسا اوس وَنان سُہ، کُس تام ہسا اوس ییٚتہِ جیل، پَتہٕ ٲسۍ تٔمۍ سٕے وَنان اِنقلاب، تہٕ تٔمۍ سٕے پَتہٕ اوس وَنان، مگر نو بہارُک شان پیدا کر، باقٕے باقٕے۔ مگر ییٚمہِ ساتہٕ أسۍ وٕچھو أمۍ سُنٛدُے یِہوٚے، تٔمۍ وَنیٛاو تٔمۍ سٕے لیٖڈرَس، دَپیٛانَس، کر کُنِرۍ سٕنٛدۍ پٲٹھۍ کُفرَس تہٕ بیٚیہِ اِسلامَس کُنُے۔ یعنی ہِنٛد تہٕ مُسلمان رلاوُکھ ژٕ، ژٕ کر سا کٲم، بناو سا ژٕ نیشنل یا کانٛہہ چیٖز دِژنَس ہِٹ۔ مگر اَسہِ نِش چھُ یہِ کَتھ، کر کُنِرۍ سٕنٛدۍ پٲٹھۍ کُفرَس تہٕ بیٚیہِ اِسلامَس کُنُے، بر زبان حق سِرہُ نٲلۍ تہٕ زُنار چھِ۔ اگر یہِ تہِ بوزو، اَتھ منٛز تہِ، اَمہِ منٛز تہِ کَڑو أسۍ صوٗفیت۔ تہِ چھُ ٹھیٖک، بہٕ چھُس مانان۔ کیٛازِ یی نہٕ مَزٕ؟ ٲخٕر مطلب یہِ کَتھ، مےٚ ووٚن پرٛٮ۪تھ ساتَن، یِہوٚے گوٚو عبدالاحد نٲدِم صٲب۔ تَمہِ ساتَن تہِ ووٚن مےٚ تٔمۍ سُنٛد، سُہ ہا چھُ وَنان لولہٕ وٮ۪داکھ باوہَس کانٛہہ اہلِ دِلا آسہِ۔ عبدالاحد آزاد۔ لولہٕ وٮ۪داکھ باوہَس کانٛہہ اہلِ دِلا آسہِ ہے، زخمِ جگر ہاوہَس کانٛہہ دٲدۍ لدا آسہِ ہے۔ وٕچھ مےٚ خۄدا ژھانٛڈٕ وٕنۍ ساسہٕ بٔدی عقل منٛد، مگر پان پَنُن زانوُن کانٛہہ جان اکھ۔ اَسہِ چھُ تٔمۍ سُنٛد یہِ صحن بکار، پان پَنُن زانوُن کانٛہہ جان اکھ آسہِ۔ بِلکُل، تُہۍ چھِو گٮ۪وُن بوزان، بِلکُل زبردست چھِو تُہۍ بوزان گٮ۪وُن، تہٕ سانیو یِم گٮ۪وَن شِناس چھِ، گٮ۪وُن زانَن وٲلۍ چھِ، تِمو منٛز چھِو تُہۍ اکھ۔ تۄہہِ کُس گٮ۪وَن وول چھُو أزکیو یِم تۄہہِ بوٗزوُکھ لۄکچارٕ پٮ۪ٹھ گٮ۪وَن وٲلۍ، تۄہہِ کُس اوس ساروی کھۄتہٕ پسنٛد؟ ساروی کھۄتہٕ پسنٛد چھُ مےٚ پرٛٮ۪تھ کانٛہہ یَس تار آسہِ ٹھیٖک۔ مےٚ چھُ مطلب پَنُن گٮ۪وَن وول، یہِ چھُ مےٚ ساروی کھۄتہٕ پسنٛد۔ نہ، یہِ اَمہِ نٮ۪بر، اَمہِ نٮ۪بر۔ اَمہِ نٮ۪بر۔ عام باقٕے گوٚو سُہ، اَمہِ سۭتۍ چھُ مےٚ گیومُت، باقیو چھُ گوٚمُت۔ مےٚ آو پَنُن، مےٚ آو أتھۍ منٛز لُطُف۔ اچھا، یِم شٲعر چھِ، مثلاً شٲعر لل دٮ۪د چھِ، شمس فقیٖر۔ وۄنۍ گوٚو پَتہٕ گٮ۪وَن وٲلۍ تہِ گٔے یِمَے نابہٕ چھِ دَتہٕ۔ اَتھ چھُنہٕ ژارُن کِہیٖنۍ، ووٚن مےٚ باسہِ یہِ جوک۔ مےٚ ہسا چھُ پَننُے پسنٛد، سارنٕے چھُ پَنُن پَننُے پسنٛد۔ باقٕے گوٚو بہٕ وَنو تۄہہِ شٲعر چھِ۔ مطلب یا مطلب کانٛہہ حساب چھُ۔ یِم چھِ سارے نابہٕ چھِ دَتہٕ صوٗفی شٲعر۔ اَتھ کیٛاہ ژارٕ بہٕ، ییٚمِس چھُ لذت الگ تہٕ ییٚمِس چھُ الگ۔ کیٛاہ ژارٕ بہٕ تَتھ؟ یِم چھِ گٮ۪وَن وٲلۍ تہِ نابہٕ چھِ دَتہٕ۔ اَکھ ہا چھُ پَتھ، بیٛاکھ ہا چھُ برونٛٹھ، اَکھ ہا چھُ لۄکُٹ، بیٛاکھ ہا چھُ برونٛٹھ۔ یوٚتام مُقامَس واتان، توٚتام روزان پَکان۔ توٚتام چھِ پَکان، یِم چھِ سٲری ہِشی کَتھا۔ بہٕ چھُس تِمَن مُبارک باد دِوان، یِم اَتھ کُن بُتھ کَرَن۔ تابحال ییٚلہِ وۄنۍ أتھۍ پٮ۪ٹھ پَکان آسَن تہٕ وۄنۍ گوٚو پونٛسہٕ وونٛسہٕ تہِ چھُکھ بَنٲنی، گٮ۪وَن والٮ۪ن کٔرۍ ہُہ یہِ، پونٛسَن وونٛسَن تہِ چھَکھ رِزق تہِ چھُکھ پَکٲنی۔ مگر تاہم چھِ یہِ کَتھ، شٲعرَن اصلی زِندٕ تھاوَن وٲلۍ، أکِس بیٚکِس نِش کلامہٕ واتناوَن وٲلۍ چھِ یِہوٚے تار۔ نہ حظ، تارِ ہُنٛد یوٚتام تعلُق چھُ، یہِ چھُ بَڑٕ، اَتھ چھُ تُہٕنٛز شٲعری سۭتۍ بَڑٕ باٹھ تارِ۔ تۄہہِ گٮ۪ونووُ عبدالکریٖمَن گیوٚو یا آکاش علی محمدَن گیوٚو یا واریاہو گیوٚو چھکریو تُہُنٛد کلام۔ تَتھ سۭتۍ سۭتۍ ییٚمہِ ساتہٕ تُہُنٛد کلام ریڈیو پٮ۪ٹھ ایپروٗو گوٚو، یہِ گیوٚو کینٛژھو یِم لایٹ میوٗزِک چھِ گٮ۪وان، مثلاً، یہِ ہسا یہِ قیصر نظامی چھُ، تٔمۍ گیوٚو تُہُنٛد غزل یا باقیو گیوٚو تُہُنٛد غزل۔ غلام حسن صوٗفۍ چھُ۔ ییٚمہِ ساتہٕ قیصر نظٲمیَن تُہُنٛد یہِ غزل گوٚو، یہِ گیوٚو نہٕ تٔمۍ رٮ۪وایتی فارمَس منٛز کینٛہہ، یہِ گیوٚو تٔمۍ نَیہِ نہجہِ منٛز۔ تَتھ بوزنَس آوا تۄہہِ زیادٕ مَزٕ کِنہٕ ہُتھ چھکرِ ہِنٛدِس فارمَس منٛز بوزنَس چھُ یِوان تۄہہِ زیادٕ مَزٕ؟ تَتھ بوزنَس تہِ چھُ اَکھ مَزٕ، یَتھ منٛز چھُ بیٛاکھ۔ تۄہہِ اگر، میوٗٹھ چھُ لَگان مےٚ یہِ کیٛاہ، یُس یِتھ پٲٹھۍ یی، یِتھَے پٲٹھۍ۔ آ، یُس زَن وۄنۍ یِمو، یہِ کیٛاہ میون، یَتھ چھُنہٕ پاوَر چھُنہٕ کِہیٖنۍ، تۄہہِ ہاوو بہٕ یِمو کِتھ پٲٹھۍ چھُ گیومُت أکِس جایہِ یہِ کھارٕ عشقٕنۍ یارٕ چھُس نالانہٕ تَتہِ۔ وارٕ وٕچھمَکھ دیٖدٕ وٕے عیانہٕ تَتہِ۔ یِہوٚے چھُ قیصر نظٲمیَن گۄڈٕ گیومُت۔ سُہ زانہِ نہٕ توٚتام کٲشُر تہِ گٮ۪وُن کینٛہہ۔ یہِ چھُ تَس گۄڈٕنیُک یہِ ہسا بٲتھ۔ وۄنۍ چھِ گٮ۪وان تِم کٲشُر تہِ، اُردو تہِ، باقٕے چیٖز تہِ۔ بِلکُل، بِلکُل۔ مگر تَتھ چھُ سوال یہِ کَتھ، یَتھ لہجَس منٛز یہِ درٛامُت چھُ، یَتھ سازَس پٮ۪ٹھ، تَتھ لہجَس منٛز چھُنہٕ تَتھ درٛامُت کینٛہہ، تَتھ چھُ اَکھ مَزٕ پَنُن، یَتھ۔